وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الحمد لله الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله صلى الله عليه وعلى آله وسلم تسليما كثيرا كثيرا. أما بعد فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها المزمل قم الليل إلا قليلا نصفه أو انقص منه قليلا أو زد عليه ورتل القرآن ترتيلا. وقال تبارك وتعالى ومن الليل فتهجد به نافلة لك عسى أن يبعثك ربك مقاما محمودا. وقال تبارك وتعالى والذين يكنزون الذهب والفضة لا ينفقونها في سبيل الله فبشرهم بعذاب أليم. وقال رسول الله صلى الله تعالى عليه وسلم السخي قريب من الله قريب من الناس قريب من الجنة بعيد من النار والبخيل بعيد من الله بعيد من الناس بعيد من الجنة قريب من النار. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. حضرت عمر فاروق رضی اللہ تعالیٰ عنہ فرماون کہ اعتکاف چھ سنت قدیمہ. سنت قدیمہ مطلب گو یہ پرانے وقت پہ یہ طریق رود مت جاری. بعض علماء کرام فرماون کہ یہ اعتکاف چھ حضرت ابراہیم علیہ نبینا علیہ الصلاۃ والسلام سندھ زمان پہ جاری تو ساری رود مت. اور حضرت نبی پاک علیہ الصلاۃ والسلام و شیعہ مسجد حرام اس مزد اعتکاف فرمومت. البتہ ام سات تتبوت تلاش کرن یہ کچھ واضح گسن کہ اعتکاف شی ان پٹھ ہجرت کر حضرت رسول پاک صلی اللہ علیہ وسلم تن پٹھ شی اعتکاف تمو مسلسل کرمت. سن زہجری شعبان اس مزد گئی روز فرض اور ان پٹھ رود نبی پاک علیہ الصلاۃ والسلام آخری عمر شریف اس تن اعتکاف کرن. اکہ لٹ گئی جنگ کرنے جنگ گئی عہد کرنے صدا رمضان درائی جہاد کرنے پتہ ہیک واپس یت فوراً کی. اس لیے گو امہ وری ترک نبی پاک علیہ الصلاۃ والسلام اعتکاف پتہ کورک نئے وری ڈبل آئند وری کورک دون عشرن یعنی وہن دہن کورک لگاتار اعتکاف یعنی ہوتھ اس پتم اعتکاف قضا اس ترک اس گومت تمچ قضا کرک وائی. تو اس لیے نبی پاک علیہ الصلاۃ والسلام ہمیشہ ہجرت پتہ اعتکاف. اس لیے ونان یہ سنت سنت علل کفایہ یعنی سنت علل کفایہ مطلب گو کہ بستی من اکس نفرس لازم روزن اگر نا بستی من آخ نفر روز تمام بستی گئی گناہ گار تھی تمام بستی والن اکوٹ تل توبہ تمام گئی گناہ گار آخ فرد گھس روزن چاہے سہ امی بستی ہوں استن یا بے کن بستی ہوں یتن. البتہ بغیر کن اجرت گھست اعتکاف کرن اجرت سان یعنی آگو اجرت دمو کنس دپس دمو یوتا رپیس ساس دمو رپیس دہ ساس دمو ثر سانہ مسجد پاکس من اعتکاف یہ جائز کی ام سند اعتکاف گھن ان بستی والن وت اعتکاف نکھ. اگر کھانا بغیر کن اجرت آو کن بستی من کورن اعتکاف ہم محل آو یت محلس یا یم محل گو بیس محلس یت محلس من اعتکاف کر تم محل کن ہن اعتکاف و سارن ہن نکھ. تو یت محلس من اعتکاف گھس کی سوری محل گناہگار. تو اس لیے سنت علل کفایہ ات پہ فرض کفایہ جناز پڑن یعنی امس جناب میتس گھن زور نفر جناز تو ساروی طرف گو ادا ساری گو گنہ نش بری
اِتھے پٲٹھۍ چھُ یہِ اعتکاف کَرُن محلس منٛز أکِس نفرس کم سے کم سُنت. اگر نہٕ کٕہٕنۍ محل منٛز کرِ تمام محل گوٚو گۄناہگار تہِ. اس طریٖقے گژھِ محلس منٛز ضروٗری کانٛہہ نتہٕ کانٛہہ فرد. تتھ چھِ واریاہ فضیٖلت آمٕژ بیان کرنہٕ رِوایتن منٛز چھُ آمُت حضرت عایشہ صدیٖقہ سٕنٛز رِوایت رضی اللہ تعالیٰ عنہ سٕنٛز, تِم فرماوان نبی پاک صلی اللہ علیہ وسلمو فرمو یُس انسان أکِس دۄہس اعتکاف کرِ, کرن کٔژن دۄہن چھُ؟ دہن دۄہن. یُس انسان أکِس دۄہس اعتکاف کرِ سُہ انسان چھُ ترٛےٚ خندق دوزخہٕ نِش دوٗر گژھان. ترٛےٚ خندق گوٚو واریاہ مسافت چھِ حدیٖث پاکس منٛز, اکہِ خندرٕکۍ مسافت چھِ زٔمیٖن پٮ۪ٹھ یوٗتاہ آسمانس تام دوٗریر چھُ, یوٗتاہ دوٗر گژھِ سُہ دوزخہٕ نِش. یعنی یِتھُے ترٛےٚ دوٗریر گژھِ أمِس کمہِ نِش, یُس أکِس دۄہس کرِ, یُس دہن دۄہن کرِ اعتکاف سُہ گوٚو تٕرٛہ خندق گوٚو دوٗر. گوٚو کہِ یوٗتاہ دوٗریر زٔمیٖن پٮ۪ٹھ آسمانس تام چھُ یوٗتاہ تٕرٛہ گن گوٚو سُہ دوٗر جہنم نِش. یہِ چھِ اَتھ بے شُمار ثواب. اور معتقفس کوٗتاہ چھُ میلان؟ یہِ اِنسان نیٚبرِم اعمال کرِ ہا تِم چھِ أمِس اَتی أنٛدرٕ کَنہِ یِوان لیکھنہٕ. کانٛہہ گوٚو بٮ۪مار, أمِس مِلہِ أنٛدرٕ کَنی عیادت کرنُک ثواب. کٲنٛسہِ گُزریو, تٔمِس چھُ جِناز پَرُن, أمِس مِلہِ جِنازُک ثواب. یعنی یِم یِم نٮ۪برٕ کَنۍ اعمال اوس کران وۄنۍ مہ ہیٚکہِ کٔرِتھ حظ. معتقف ہیٚکہِ نہٕ نٮ۪برٕ کَنۍ کٲنٛسہِ جِناز پٔرِتھ وۄنۍ کینٛہہ. کانٛہہ گوٚو بٮ۪مار, تٔمِس ہیٚکہِ نہٕ خبرٕے گٔژھِتھ کینٛہہ. أمِس چھُ اللہ پاک ییٚتی سُہ اجر تہٕ ثواب لیکھان. یہِ چھُ معتقف حظ, أمۍ سٕنٛدِ خٲطرٕ چھُ فرشتہٕ دُعا کران. أمِس چھِ بے شُمار فضیٖلت آمٕژ بیان کرنہٕ. البتہ یہِ چھِ فضیٖلت تیٚلہِ ییٚلہِ اِنسان رعایت کرِ مسٲیلن ہٕنٛز. اکھ گوٚو اعتکاف, یِتھٕے پٲٹھۍ ژاو مسجد پاکس منٛز بیوٗٹھ, پتہٕ یہِ خوشی گژھیٚس تہِ کرِ تہٕ اعتکاف یِمن ہٕنٛز مسٲیلن ہٕنٛز رعایت کرنہٕ. یُس اِنسان مسٲیلن ہُنٛد رعایت چھُ کران تٔمِس چھِ فضیٖلت یِوان بیان کرنہٕ. دِوا سمجھ حظ. رمضانس کٔرٕکھ فضیٖلت بیان, یہِ گوٚو تیٚلہِ ییٚلہِ اِنسان رمضانٕچ رعایت کرِ. یِمو چیٖزو نِش بچُن چھُ تِمو چیٖزو نِش بچو. یِم کرنٕکۍ چیٖز ٲسۍ تِم کٔرِن, أمِس میلہِ رمضانٕچ فضیٖلت. یُس اِنسان رمضانٕچ روزٕ تھایہِ پتہٕ کرِ تی یہِ نہٕ کرنُے اوس, أمِس میلہِ نہٕ روزن ہُنٛد فضیٖلت. یہِ ہسا چھُ فضیٖلتہٕ خٲطرٕ ضروٗری آسان رعایت کرٕنۍ شریعتٕچ حظ. یِمو چیٖزو نِش شریعتن منع کوٚر تِمو نِش چھُ بچُن. یِمو چیٖز شریعت ووٚن یِم چھُو کرٕنۍ تہٕ تِم چھِ لٲزمن پیوان کرٕنۍ, ادے چھِ فضیٖلتس واتان. بیاکھ گوٚو یِتھٕے پٲٹھۍ نکھٕ والُن حظ. انسان تھوٚو روزدار, پتہٕ بوزُن رِکارڈ تہِ, فِلمہٕ وٕچھان, اپُز ووٚنُن, کاربارس منٛز کوٚرُن دھوکہٕ بٲزی کٲنٛسہِ سۭتۍ, روزٕ وس أمِس نکھٕ. یعنی فرض روزٕ وس أمِس نکھٕ, پگاہ گژھیٚس نہٕ پرٛژھگٲر قیامتُک دۄہ فرضن مُتعلِق. البتہ روزن پٮ۪ٹھ یُس ثواب میلیو سُہ ثواب نِش گوٚو محرومی. روزن اوس نہ ثواب واریاہ زیادٕ, کوٗتاہ اوس ثواب انسان ہیٚکہِ تصوُر کٔرِتھ. بے شُمار ثواب اوس روزان تہٕ یہِ گوٚو امہِ ثواب نِش محروٗم. یِتھٕے پٲٹھۍ اکھ انسان نٮ۪ماز پرنہِ, نٮ۪ماز پوٚرُن تہٕ دھیان روٗدُس نہٕ, أمِس دَپو فرض نٮ۪ماز, یہِ گژھِ کٲنٛسہِ مُفتی صٲبس نِش. آز مُفتی صٲب مےٚ حظ لَجے نٮ۪ماز پَرٕنۍ, مےٚ آیہِ خیالات نٮ۪مازِ منٛز, یا بہٕ گوٚوُس اورٕ یورٕ, ژوٚل میون ذہن, تہٕ تٔمِس دَپہِ مُفتی صٲب کِتھ فرض نٮ۪ماز ؤژھٕے ژےٚ نکھ, ژےٚ چھی نہٕ دۄہراوٕے. البتہ یہِ ثواب أمِس میلہِ ہا, تہِ ثواب میلیٚس نہٕ کینٛہہ. یہِ نٮ۪مازِ پٮ۪ٹھ یُس ثوابٕچ اوس نہ وعدٕ کوٚرمُت نبی پاک صلی اللہ علیہ وسلم یا اللہ پاکن, سُہ تَمہِ ثواب نِش گوٚو محروٗم. یہِ اکھ گوٚو فرض ادا گژھُن, بیٛاکھ گوٚو ثواب میلُن. ثواب چھُ الگ چیٖز, ادا گوٚو بدل چیٖز. یِتھٕے پٲٹھۍ اکھ انسان آو اعتکافس منٛز, کوٚرُن تی, تٔمِس خوشی گٔے, یُس اتھ پٮ۪ٹھ ثواب میلہِ ہا سُہ ثواب میلیٚس نہٕ کینٛہہ. اعتکاف ووٚتھُس نکھٕ, اوا سمجھ حظ. یِم گٔے زٕ چیٖز, اکھ گوٚو نفسہِ ادا گژھُن حظ, یعنی فرضیت ووٚتھُس نکھٕ, سُنت ووٚتھُس نکھٕ. البتہ یۄس سنتس پٮ۪ٹھ یِم فضٲیل ٲسۍ بیان کٔرمٕتۍ نبی پاک صلی اللہ علیہ وسلم, یُس اجر اوس بیان کوٚرمُت سُہ اجر میلیٚس نہٕ کینٛہہ. بوٚڑ اجر کیاہ چھُ؟ بوٚڑ اجر چھُ اعتکاف وٲلِس کہِ یہِ انسان چھُ یِوان تنہٲیی منٛز خۄدایس پنٕنۍ راز و نیاز وننہِ, پنٕنۍ فریاد خۄدا صٲبس بوزناونہِ. اعتکاف مطلب گوٚو تنہا گوش گژھُن, الگ تھلگ روزُن دُنیا والٮ۪ن نِش اور رٲغب گژھُن خۄدا صٲبس نِش. اتھ مقصد چھُ یِہوے. ییٚلہِ وۄنۍ یی وۄنۍ تہٕ آسہِ بہل تِمے کامہِ کران, موبایل لاگہِ وٕچھُن, فِلمہٕ لاگہِ وٕچھنہِ, أڑۍ چھِ فِلمہٕ تہِ وٕچھان اعتکافس دوران حظ, موبایل لوگُن وٕچھُن, لوگُن اتھی وٕچھُن, بہرحال اورُک یورُک ڈراما تہِ أڑۍ وٕچھان حظ, تٔمِس کیاہ میلہِ اتہِ؟ کِہیٖنۍ. بٔلکہِ کُنہِ ساتہٕ چھُ اللہ پاک رحم, یہِ چھُ خۄداے سُنٛد گرٕ, یتھ منٛز چھُ آسان واریاہ زیادٕ پنٕنِس پانس حِفاظت کرٕنۍ. ییٚلہِ اِنسان کعبتُ اللہ ہس منٛز واتہِ, تتہِ چھُ اجر تہِ میلان زیادٕ. أکِس نٮ۪مازِ میلن لچھ ثواب, لچھن نٮ۪مازن ہُنٛد. مدیٖنہ طیباہس منٛز ووت, أکِس نٮ۪مازِ میلنس پنٛژہن ساسن نٮ۪مازِ ہُنٛد ثواب. اعمالن چھُ اجر بڑان تتہِ حظ. یِتھٕے پٲٹھۍ چھُ گۄنہس تہِ سزا میلان زیادٕ. یِتھٕے پٲٹھۍ یُس اِنسان مسجد پاکس منٛز آو تہٕ ییٚمِس چھُ وۄنۍ احتِیاط ییٚتہِ زیادٕ, یہِ چھُ نوٗرٲنی ایمٲنی ماحول, فرشتن ہُنٛد ماحول چھُ, ییٚتہِ چھُ پیٚوان انسانس احتِیاط کرُن. اگر نہٕ احتِیاط کرِ, خۄدا صٲب کرن رحم, پتہٕ چھِ واریاہ اعتکاف وٲلۍ آیہِ دہن دۄہن بیٖٹھ, عیٖذ پتہٕ چھِنہٕ تِم نٔنی آسان. وجوٗہات کیاہ چھِ آسان؟ وجوٗہات چھِ, یِم چھِ آسان تِژھ کانٛہہ کٲم کٔرمٕژ, خۄدا صٲبس چھِ ناپسنٛد آسان گٔمٕژ سۄ کٲم, خۄدا صٲب چھُ دپان نیر سا, وۄنۍ چھُے نہٕ ژےٚ میٲنِس دربارس منٛز اِجازت اژنس. اس لیے یِم اعتکاف وٲلۍ چھِ تِمن چھُ ہوشہٕ سان ییٚتہِ روزُن, اسُن نہٕ کینٛہہ, لہو لعب نہٕ کرٕنۍ کینٛہہ, فضوٗل کلام نہٕ کرُن کینٛہہ, بس عبادت کرٕنۍ. اگر مختصر کینٛہہ کلام پیٚو کرُن سُہ کلام ہیٚکہِ کٔرِتھ, مطلب زیادٕ کلام نہٕ یتھ نہٕ کانٛہہ مقصد آسہِ کینٛہہ. تہٕ بہرحال اعتکافٕکۍ چھِ واریاہ مسٲیل. اعتکافس منٛز چھُ انسان آو, یہِ چھُ گژھان شروٗع سُنت اعتکاف. اعتکافس چھِ ترٛےٚ قٕسم, اکھ گوٚو واجِب, بیٛاکھ گوٚو سُنت, تہٕ بیٛاکھ گوٚو نفل. کٔژ قٕسم چھِ؟ واجِب, سُنت تہٕ نفل.
واجب اعتکاف گو اگر اکھ انسان نظر مانہ منت مانن کہ اگر مین فلانی کام درائی بکر خدا سن رضا خطر دون دہن ترین دہن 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 اعتکاف یا رمضان کس اخیری عشرس کر اگر میں فلانی کام گئی تو ام سن سا کام درائی سو واس پائی تکمیلس امس وی واجب ات ہفتس من یمس ووتمت اس یہاں ام ونیو کہ اگر میں فلانی کام درائی دہن دہن کر اخری رمضانس من اعتکاف امس وی واجب کر اگر نہ کرے گناہگار گھس مثلاً یت من بیٹھ تہ مسجد پاکس من اعتکافس وی اخ فرد تم اعتکاف کورمت نشتم نیت کرم تو تمس گناہ اعتکاف نہ کرن کی کیا تہد اعتکاف وتھ نا بیٹھ بہرحال تم سن طرف تہ گو یہ ادا تمس گناہ وی اگر تم فردن کرم نیت کہ اگر میں فلانی کام گئی بہ کر رمضان کس اخیری عشرس من اعتکاف تمس وی لازم کر اگر نا وی کر وی گھس یا رمضانس من وون نی بہن اگر ہم آج میں فلانی کام درائی یہ کام نیت کر ترین دہن فوراً اعتکاف سو کام درائی رمضان استن یا نستن امس فوراً مسجد پاکس من اعتکاف کر تمہن ترین دہن روزدار روزن تو بہن چھس اعتکاف روزدار ورائے گھن امس ضروری روزدار روزن چاہے رمضانس من کرتن یا غیر رمضانس من کرتن اعتکاف رمضانس من تو امس لازم روزدار روزن اور غیر رمضانس من تو لازم امس روزدار روزن ادے گھس ام سن اعتکاف کان دپ نا مے اعتکاف یوت نیت کرم مے روزن ہن نیت کرم مے دپ رمضان ورائے کر اعتکاف البتہ مے ناس روزن ہن نیت کرم کی تمس دپو ات اعتکاف سے روزن لازم ہے نیت کرتا یا نہ کرتا اعتکاف مطلب گو ات روز آسان بغیر روز گھس چون اعتکاف ادا اس لیے اخ اعتکاف گو واجب واجب کم سات یم سات انسان منت مانی یا اس ونان چھ کشپٹ نظر مانی نظر مانن مین فلانی کام گس گسی تو فورن کر اعتکاف اگر فورن کرن تو تیل چھ مس فورن اعتکاف کرن لازم اگر نہ فورن کرن تو گناہگار گو یا اتھے پٹھ وقت کرن مقرر دہمہ تاریخ پندہمہ تاریخ یا رمضان کن گۄڈنکن ترین دہن کر اعتکاف یا آخری دہن دہن یم سات چھ ونی وقت یم سات مقرر کر تات وقت چھ مس لازمن اعتکاف کرن اگر نہ وقت مقرر کرن کی دپن اگر مین فلانی کام درائی پتہ کر بہ اعتکاف دہن دہن پندہن دہن یم سات امس خوشی گھس تم سات ہیکہ کر البتہ کرن چھس واجب اگر نہ کر تو گناہگار گھس دوم گو سنت اعتکاف یہ سنت اعتکاف رمضان کس اخیری عشیرس من گھن رمضان اخیری دہ دہ ات من یہ سنت اعتکاف کر یہ کمہ موجوب یہ تلاشے آن شب قدر یعنی شب قدر گھو لب روایتن من شومت حضرت نبی پاک علیہ الصلوۃ والسلام درائے پنہ حجر پاک من نبر یتھے نبر درائے نبر کن وچو کی صحابہ پانہ ونی لڑائی کرن تقدیر کس معاملس پہ تم تقدیرس پہ بحث کرن ات من اس تمہن تھوڑا تیزر پہم گومت نبی پاک علیہ السلام خود زبردست شرارت ہوک صحابہ تھی کیا لڑائی کرن پانہ ونی تقدیرس متعلق گھس انسان بحث کرن تو ام سی انسان گمراہ گھن واریہ امت گئی ہلاک تو تباہ تو برباد امی ذریعہ کہ تم لوگ تقدیرس پہ بحث کرن کیا انسان سن عقل محدود یہ تقدیر چھ انسان سمجھ یون سہل سہل کورک نبی پاک علیہ السلام تمبی پتہ فرمک سی فرمک اس تھی لڑائی جھگڑے اسو کرن یم اس نہ کرن نعوذ باللہ سہ ہاں چس لڑائی کی بس زبان زبان سے تیز تیزر ہم اس یور تیز ونن یم صحابہ اس یور تیز ونن نبی او فرمک اس تہن لڑائی اس تیزر اس تہن مے اس اللہ پاکن تعین دزمس شب قدر ہن یعنی بایس متعین کرن بو ونہ تو ون کی کم دوش آسن شب قدر نک ما ش پائے کنس یہ کم دوش آسن باز محدثین فرماون کی آسن پور وری ش گومن اس لیے تمام راتن انسانس روز یہ حظ ہوشیار یہ پائی وریس من کم سات اوائے علماء فرماؤن اس انسان عشا نماز جماعت سان پڑی بی پٹ فجر نماز جماعت سان گویا کہ زن کور تم شب تمس ملو شبک ثواب تو اس لیے دون باز علماء کرام یہ پور وریس گومن یہ پائی رمضانس من شابانس من شوالس من یہ پائی البتہ بعض حضرات دپن کہ یہ رمضانس منزی آسان البتہ رمضان کن پور ترہن دہن گومن یہ روایتن من سیت کہ رمضانس من آسان اور بعض روایتوں سے فکر تران کہ یہ آخری عشیرس من آخری دہن دہن من آسان ہر رات من البتہ بعض روایتوں صحیح روایت تمو تل فکر تران کہ تاخرات من آسان حدیث من نبی فرما تھی کرو تاخرات من شب قدر اکوہ ترو پنچ ستوہ تو کنتر یہ من کرو تلاش تھی یعنی ہوشیار روزو عبادت کرو اللہ پاک دیو امیک اجر تو ات کوتا اجر انسان ہیک تصور کرت خیر من الف ساسو رتو کھوت تہ بہتر یعنی زن کر ایک انسان مسلسل چوی شیتن ورین عبادت اگر اخ شب قدر لبن مسلسل زن کرن چوی شیتن وری تو بہرحال اس مشن امیک غرض ورض آسن کی اگر اس دنیا و اعتبار ونو 10,000 ملنس 50,000 ملنس تیر روز برابر ہفتس ہوشیاری نبی پاک علیہ الصلوۃ والسلام قرطبی من سے روایت نبی علیہ الصلوۃ والسلام کر ایکس مجاہد سن تذکر بنی اسرائیلس من اس اخ مجاہد اخ سو ساسس رتس مسلسل جہاد کرن خدا سن وتمس
مسلسل اوس امیک ثواب کوتاہ چھ ساسس ریتس چھ تم نہ دہس وولمت ہتھیار نہ راتس وولمت ہتھیار وول مسلسل اس ساسس ریتس سہ خدا سن وت مز جد و جہد کر تو یہ تذکیر کور صحابن درمیان نبی پاک علیہ السلام فرمو کہ اخ شخص اس بنی اسرائیلس مز سہ اس ساسس ریتس مسلسل خدا سن وت مز جد و جہد کر صحابہ کرام گئی پریشانی کورک عرض یا رسول اللہ صلی اللہ علیہ وسلم تم ساسن رتن مسلسل خدا سن وت مز جد و جہد کر اس نا تیز عمر شریف سن عمر کم کلیل پنژاو پیٹ شیٹھن تام یہ عمر شیٹھو پیٹ ستھن تام تم مسلسل ژوشیتن ورین عبادت کرم پلکس برابر تک خدا سن نافرمانی کرم اس نا عیز عمر کی امی مطلب گو یا رسول اللہ صلی اللہ علیہ وسلم تم گرو جنتس من اعمال و اعتبار بڑھے تم تو نبی علیہ السلام گئی یہ آیت نازل لیلت القدر ان انزلناه فی لیلت القدر وما ادراک ما لیلت القدر لیلت القدر خیر من الف فرمک صحابہ تو چھو اکی رات اگر تو لبیو ات راتس من کرو تو برابر ساسن رتن ہز عبادت ثواب میلے بلکہ ساسن رتن ہوں کہ خیر من ساسو رتو کھوت بہتر کوتا بہتر لچھن رتن ہوں کرورن ورین ورین ہوں یہ پائی ہے یہ سو تھی اخلاص آ خدا سے تعلق آپ تمہیں اعتبار البتہ ساروی کھوت بن گھن ساسو پہ شروع اس میں اخلاص سان عبادت کر تمس مل تمہیں اعتبار کس مل دون ساسن رتن ہوں کس مل پانچن ساسن ورین ہوں یمس انسانس یوتا اخلاص آسے تمہیں اعتبار میل تمس تو اس لیے یہ شب قدر یہ اعتکاف کمہ موجب تلاش شب قدر تو یہ سنت کرن آخری عشیرس من یم سات وہم رمضان انسان اس وہم دہ اس رمضان امہ دہ غروب آفتاب برو برو آفتاب غروب گھن برو برو چمس مسجد پاکس من اچن امس سنت اعتکاف نیت کریں یہ مستورات تمن نیت کریں گری کان کمر کریں مستورات متعین تمن مسجد پاکس من اعتکاف کرن تم کریں گری کان کمر نماز خطر متعین کہ یت کمرس من آس بہ نماز یت جائے پڑھ بہ نماز پتہ اتن تم غروب آفتاب برو برو وہم رمضان غروب آفتاب یعنی آفتاب لوس برو برو اتن تم ات جائے اور پتہ کریں تم سنت اعتکاف نیت یہ کتنا یہ اعتکاف برابر کرن یوتھ شوال ثندر نیرن یعنی عیز ہن ثندر نیر عید ہن ثندر نیران رات کتھ نون یعنی شام نون نیران یتھ عید ہن ثندر درو نون تو یہ اعتکاف مکلو وی کہ موتقب گھر تسہ اور یہ گھر مستورات اعتکاف کریں تم ہیں وی باقین کمرن مز تھت تو تمن وی حرج یہ دہن دہن آت پہ وہم رمضان پہ یعنی اکوہم رات گئی وہم شام رمضان غروب آفتاب برو پہ برابر شوالس کس ثندرس تام یوتھ شوال ثندر نیر چاہے یہ نو دہ یہ دہ دہ یہ کن سات اگر کنتراو تیل نو اگر ترہ دہ آو رمضان تیل چھ کن سات دپان نظ بہمو کنوہمی کنوہمی کیا بہو نظ پی یا کنتر کن ترہ اگر کنتر آو تیل امس دپو نہ چی برابر بہن وہمس پہ اگر یہ نو دی اللہ پاک دی برابر دہن دہن اجر ذہ کمی گھس نا تی تو مستورات اگر اعتکاف کریں تمہن گھر گھنٹ لازم کان کمر متعین کر عبادت خطر نماز خطر پتہ اچن تم تور تک کریں تم اعتکاف نیت کریں یہ اعتکاف نیت کر ویس مسائل الگ حس وی رود امس عام مسائل ات پہ اخ انسان آو مسجد پاکس من امس خوشی یم سات وس تو نبر نیر خوشی گھس یہ کر مسجد پاکس من امس تی اجازت امس وی تھوڑا پابندی شریعتن دس ات پہ اخ انسان اس اخ گو مکہ شریفس من اتھے پہ گو حجچ نیت کر یا عمرچ نیت کر گو پن پلو لگت ہت گو تو کورن طواف کعبۃ اللہ نماز پڑھن امس کہین پابندی تو آو سمجھ بیاکھ گو امس عمرہ کر امس حج کر امس لازمن امس میقات پہ گوڑ احرام یتھے احرام گوڑن وی دپان شریعت ٹھیک خوشبو متھن کی ٹھیک کان جانور مارن زو تان تھی مارن کی سمت پلو چی لاگن یمن پابندی کیاز ام کور الگ قسم نیت ہمیشہ نیت عمرچ کی یا حجچ کی یمس انسان حجچ یا عمرچ امس شریعت الگ مسائل ون ہم سند خطر اتھے پاس انسان وی اعتکابس آو امس خطر شریعت دون مسائل ٹے کت پہ یمن دہن دہن اندر کن امس شریعت ون کی خالص مسجد پاکس من روزن مسجد پاک ورائے چھ ٹے کہین کام کریں اگر ٹھیک اکہ منٹ کیا اکہ سیکنڈ خطر بلا ضرورت مسجد پاک نبر درو چون اعتکاف مکلو یہ خاص خیال تون یتھن مستورات اعتکاف کری آگو مردن ہند خطر مرد کرین مسجد پاک نبر نیرن نیم ہرگز کہین امس نیرن کن ویز اللہ کی شرعی یا طبی ضرورت آس شرعی یا یہ سمجھا بھائی کیا چیز گو یہ مستورات آسن یتھن تم اعتکاف کرین یت کمرس من تم کمر نبر ہکن تم بلا ضرورت اللہ شرعی یا طبی ضرورت آس تمن تہ تو آوا سمجھ حس شرعی تو طبی ضرورت کیا گئی آگ گئی شران چمس کان ضرورت بیا گئی طبی ضرورت مثلا طبی ضرورت چمس پیشاب پاک خان امس پیشابی ضرورت پیشاب کر امس آو استنجا امس امس آو شریعت دون اجازت سے نیر
استنجا کرت یہ استنجا مکلایا کرت فورن چی وضو کرن تو فورن بی اچ مسجد پاکس مز وی آو اکس انسانس استنجا یتھس استنجا آو درو مسجد پاک نبر گو باتھ روم اگر مسجد پاکس قریبس باتھ روم اتی کر اگر نی قریب باتھ روم کی گرد ہکہ اگر مسجد پاک باتھ روم کی گر ہکہ متقف استنجا کرنے گھت وضو تک تورے کر فورن البتہ امس خیال تھو یتھ گر اچھے استنجا کرنے یا نبر درو یتھ نبر درو امس نا کس کلام کر نا فضول وقت کن جائیں گزار نہ پردہ لازم کی بیش یہ تہ خیال تھو یتھ امس متقف نبر نیرا یہ تولی لگان بتس حس لگان تو یہ لازم امس یہ امس لازم آس زیادہ کھت زیادہ اشن ہن پابندی کریں یعنی ام سن چشمہ گھن غیر محرمس وچنہ اگر وی اچانک پیو تنس کن نظر مثلاً مسجد پاکس نبر کن سہن اپر مستورات پکان وت کن اگر امس اچانک کن نظر پے تم سن اعتکاف فٹنہ ام ست بیا گو امس لازمن حفاظت کریں چشمن یہ موتقف سی ہوت کی یعنی اعتکاف کرن ول سی چشمن حفاظت کریں یہ اعتکاف ورائے تہ شریعت دپان ہر وز تم کل المؤمنین یغضوا من ابصارہم پنہ چشمہ تھی تھونی جھکیت تھی چاہے یہ اعتکافس یا نستن اس اعتکاف وول امس وی زیادہ پہم احتیاط مین چشمہ گھنہ خراب گھن کی البتہ اچانک اگر کن جائیں نظر پے یا علی لا تطبی النظرۃ نظرہ اے علی یہ نظر پہ بیاکھ نظر تلک فإن لک الاولی اگر الغفل کنس کن پے سچے معاف الغفل کنس کن جائیں اگر چھنا انسان درا نبر اچانک کنس مستورات کن پیس یہ کرو شریعت معافی ات لکھو نا گناہ وإن لک الاولی ولیس لک الاخرہ اگر بیاکھ نظر تجی تی چھے نا معاف کی ات یہ لکھو وی ات لکھو گناہ وی بی اتھے پٹ اخ نظر ترون پت زیٹ ترون یہ نظر دوبن از وی گڈنی چی تو شریعت گڈنی چک معاف کرم وی زیٹ ترون یہ امس دبا وی گسی نا معاف کی وی گناہس مز لکھنی کیا جی گئی وین تلنس مز پڑھنس مز گئی نا کی یعنی یہ گئی نا اچانک پی نا کی کورس وی اراد وی وچنس ام دب ناز وی پی مے اچانک وی زیٹ ترو یہ یہ زیٹ ترو نظر تی امس گناہس مز وی شمار کرنا اس لیے امس اعتکاف ولس یہ والن بتس اگر ضرورت آس ولت ہک تو پرواہ چھ کی بہت دن ضروری چھ کی دن لازم امس اکہ لٹ درائے یت پہ سانہ مسجد باغ میں اعتکاوس بہت تو پتہ آن تم گاڑی وول کی تم گئی یت پہ وت کھوج واقعہ دک کمائے یپر تم ٲسۍ گٔمٕتۍ پانٛژھ ٲٹھ گٔے یکوٹے جامع مسجد منٛز نہ تہٕ بۄن یہِ جُکٲیِتھ اَڑٮ۪ن چھِ ژادرٕ وٲلِتھ اَڑٮ۪ن چھِ تولیہ لگٲیِتھ اَڑٮ۪ن چھِ ہُہ لگٲیِتھ تہٕ یِمو دوٚپ یہِ کۄس کۄل آیا گشت کٔرِتھ حظ تہٕ اس لیے چھُنہٕ امہِ اعتبار کرُن انسانس استنجا کرُن نظرٕ جُکا یِتھٕے تہٕ وۄنۍ اگر وۄنۍ چھُ سوال گژھان پٲدٕ اسہِ چھِنہ واریاہ ذہنس منٛز سوالات کہِ مستورات اگر اسہِ کُن نظر پیٚیہِ اعتکاف فٹہِ کِنہٕ لٲج ٲس مستورات نہٕ اگر تُہۍ کُن نظر پیٚیہِ امہِ سۭتۍ فٹنہٕ اعتکاف اگر سٲنۍ نظر تہِ اچانک مستورات کُن پیٚیہِ تیٚلہِ تہِ فٹنہٕ اعتکاف کینٛہہ اگر یہِ جان بوٗج کر کٲنٛسہِ مستورات کُن وٕچھ تہِ تمہِ سۭتۍ تہِ فٹنہٕ اعتکاف تۄہہِ آو میٲنۍ قسم یاد امہِ سۭتۍ فٹنہٕ اعتکاف چاہے زٲنِتھ مٲنِتھ وٕچھتن گۄناہ چھُس الگ چیٖز بہٕ چھُس دپان اعتکافس پٮ۪ٹھ کیاہ اثر پیٚیہِ اکھ گوٚو گۄناہ اوس لیکھنہٕ البتہ اعتکابُک اثر کیاہ أمۍ سُنٛد اعتکاف گژھِ نہٕ فاسد نظر تُلنہٕ سۭتۍ اگر اچانک تہِ پیٚیَس تیٚلہِ چھَس نہ چھُس گۄنہٕے تہٕ نہ چھُس اعتکافسٕے کانٛہہ مسلہٕ اگر وۄنۍ مستورات یہِ وٕچھ کٲنٛسہِ وۄپُر ژوٚپُر کورِ أمِس کُن نظر پیٚیہِ أمۍ سُنٛد تہِ اعتکاف گژھِ نہٕ تیٚلہِ باطل کینٛہہ یا مستورات یِم گرِ چھِ اعتکاف کران اسہِ چھِنہ واریاہ مستوٗرات وَنان مسٲیل ؤنۍ زیو یِم مستوٗرات گرِ چھِ اعتکاف کران تِم چھِ دپان شاید نہ چھُ وۄنۍ مےٚ مٲلِس کُن وٕچھُن نہ چھُ مےٚ بٲیِس کُن وٕچھُن نہ چھُ مےٚ خانٛدارس کُن وٕچھُن نہ ہیٚکہٕ بہٕ یِمن سۭتۍ کلام کٔرِتھ نہ ہیٚکن یِم مےٚ سۭتۍ اگر مےٚ یِمن کُن نظر پیٚیہِ تہٕ مۄکلیو اعتکاف اگر یِمن مےٚ کُن نظر پیٚیہِ تہٕ یہِ چھُنہٕ مسلہٕ مسلہٕ چھُ یۄس مستوٗرات اعتکاف خٲطرٕ ژایہِ کُنہِ کمرس منٛز اور ہیٚکہِ أمۍ سُنٛد مول تہِ أژِتھ أمۍ سُنٛد بوے تہِ أژِتھ أمۍ سُنٛد خانٛدار تہِ أژِتھ سُہ ہیٚکہِ یِمن سۭتۍ کلام تہِ اصل پٲٹھۍ یہِ ہیٚکہِ تِمن سۭتۍ کلام کٔرِتھ البتہ أمِس چھُ خیال تھاوُن امہِ کمرٕ نٮ۪بر چھَس نہٕ کتھ کرٕنۍ أتھۍ کمرس منٛز یُس تٔمۍ اعتکاف خٲطرٕ خاص یُس کمرٕ أمۍ کوٚر تٔتھۍ کمرس منٛز ہیٚکہِ تِمن سۭتۍ کلام یہِ کٔرِتھ تہٕ امہِ سۭتۍ گژھِ نہٕ یِہُنٛد اعتکاف فٲسِد أمِس چھِ دپان نہ حظ خانٛدارن دپان بہٕ کرٕ ہا اعتکاف البتہ گرِ چھُم شُرۍ وُرۍ تہٕ بیٚیہِ چھُم خانٛدار بہٕ ہیٚکہٕ نہٕ بٔچتھٕے أمِس نِش حظ یہِ چھُ بہرحال اسہِ خیالات تھٲومٕتۍ اسہِ چھِ اعتکافس منٛز تِم مسٲیل پانے گٔڑمٕتۍ تِم نہٕ لٲزمٕے چھِ حظ اور تِمو مسٲیلو نِش کوٚر پنُن پان دوٗر یِمو سۭتۍ اعتکاف پھٹان چھُ بہٕ وَنہٕ وٕنۍ کٕمو چیٖزو سۭتۍ چھِ اعتکاف پھٹان تِم چھِ أسۍ کران یِمو سۭتۍ نہٕ پھٹنٕے تِمٕے چھِ أسۍ لٲزمن مثلاً أسۍ چھِ دپان نٮ۪بر نیرو تہٕ لگٲیِو پٕتھِس اگر مستوٗرات اسہِ کُن نظر پیٚیہِ تہٕ پھٹ اعتکاف اگر اسہِ پیٚیہِ تہٕ چھُنہ یِہوے سارنٕے پاے حظ حالانکہِ امہِ سۭتۍ چھُنہٕ اعتکاف پھٹان کمہِ سۭتۍ چھُ اعتکاف پھٹان اکھ انسان درٛاو نٮ۪بر یہِ چھِ أسۍ کران حظ نٮ۪بر درٛاو استنجا کرنہٕ خٲطرٕ نٮ۪بر کٔنۍ سمکھیوس کانٛہہ نفر تہٕ السلام علیکُم کوٚرُن تٔمِس سۭتۍ سلام أتی کھڑا کوٚرُن تٔمِس سۭتۍ کلام اسہِ کیاہ چھُ ذہنس منٛز امہِ سۭتۍ پھٹ نہٕ اعتکاف حالانکہِ شریعت دپان امی ساتہٕ مۄکلیو ژےٚ اعتکاف کیاہ مۄکلیو حالانکہِ یِم مسلہٕ لٲزِم چھِ تِم چھِنہٕ اَسہِ پَیی یِم نہٕ لٲزمٕے چھِ تِم چھِ خبر واللہ والا یِم کَتہِ چھِ آمٕتۍ تِم مسٲیِل اِنسان اگر نٮ۪بر درٛاو استنجا کرنہٕ خٲطرٕ یُتھُے استنجا کرنہٕ خٲطرٕ درٛاو کانٛہہ سمکھیوس پکان پکان کٔرٕن تٔمِس سۭتۍ سلام خیر و خیریت پرژھنِس یہِ اوس استنجا خانس کُن پکان رُکیو نہٕ کلام کوٚرُن تٔمِس سۭتۍ بوے اوسُس ہمساے اوسُس کُس تہِ اوسُس یار دوس
تمن ست كورن كلام ركو نكين پكن پكن كورن سلام تمن ست كلام كورن تمن ست تو پت آو باتھروس مز تو ام سو اعتقاف فاسد امس واپس آو استنجا مكلون كرت وضو كورن تو آو بی فورن واپس ركو نكين ام سن اعتقاف برقرار وی درو اخ انسان استنجا كرن وضو كرن نبر كن سمكھوس كہ نفر تم كر سلام یہ ركو سلام جواب دن خاطر یا کلام خاطر ركو تمس خاطر اگر یہ اکس سیکنڈس تہ رکیو تم کلام خاطر یا سلام کرنے خاطر ام سن اعتقاف مکلو اوا سمجھ حض یا اتھے پہ درو اخ انسان وی باتھ رومس نبر كن بیڑ امس پہ كی بیڑ گوڑ گھس وچن كہ ات مہ بیڑ اگر بیڑ تیل ركہ اكچنا یتن ات یتن مہ بیڑ یم وچن گوڑ اتن مہ كہ اگر كھڑا كہ تیل پی كت یا بند مہ درواز تیل بہن تیس كالس مسجد پاكس مزے تو یا اگر وی درو اتس بیڑ وی اگر كھڑا گو اتن نبر كی مسجد پاكس نبر كی انتظار كرنے خاطر ہو نیر تو بم سی پھٹن امس اعتقاف یا ات دوران اس کالس بہت اتن اتن کور ست کلام ام سی پھٹن اعتقاف یا وضو کرنے خاطر درو ات پیس پیارن تھوڑا بہت باتھ رومس مز تو ام پیارن ستھ پھٹس نا اعتقاف اگر وی درو وضو کرنے خاطر یتھے درو وضو کرنے خاطر ات بات ہنگ تو منگے رود نبر کن کھڑا بلا ضرورت کہن ضرورت چھس نا اتن رکنس یہ رکو تو اعتقاف میں نا بلا ضرورت بلا شرعی یا طبی ضرورت اگر نبر درو مسجد پاک مز امس پھٹے اعتقاف اتھے پاٹ کران بیا سن یہ غلطی یم نیران اعتقاف درمیان غسل کرن یا سران کرن گر گو کان نگن پٹ گو کان تو درو تو کورن غسل آو غسل کر اگر امس غسل ضرورت اس نا بلا ضرورت درو غسل کرن خاطر تو امس مکلو امی سات اعتقاف تم اراد یوت کور بنیر نبر غسل کرن خاطر امس اس نا حاج تھی امی سات مکلو اس اعتقاف غسل کورن اعتقاف یمن چیزن کن چھن اس تو اس چھ یت چھ کرن ہز غسل تہ کرن کرن سوری کل تہ چھلن اصل پٹ ام سی باسان ات پھٹن اعتقاف پتمہ لٹ گوس بہت یور جامع مسجد مز یتھے بہت ژاؤس تو میرے فلانی صبح کس اس پن اگر اظہار ثمت اعتقاف تمس اس مون مت غسل کر اعتقاف درمیان اس مسائل یمو نش بز ذہ یتھے بہت ثاؤس تو تک بیا مس سہ کت گو دون نا سہ تم کور سرانہ وانا مس ادم کت سہ ہر کن تاپس بہت سہ پیو تاپس ہر کن مس کر تاپ تمہیں کاروائی اپری تاپ سہ امس خاطر غسل کر جمعہ اس غسل سہ سنت کر تک مجھے علماء ہن اختلاف بعض علماء دپان کرت ہے کہ بعض دپان نہ ہے کرت البتہ احتیاط نہ کرنس مزے تو یا سمجھ حس احتیاط ان دہن دہن یہ بالکل یہ مست گومت خدا کن امس ات پہ امس نا احرام وول احرام والس اجازت نہ کل چھلنس نہ تیل متنس کہین تمس بچیس گھڑت کھسمت سرسے پانس حس سہ وچن کی ات پہ سہ دیوان گھن کنس کن مت امس ونان ان اتھے پہ مت گھن خدا صبس ان دہن امس مل کھستن کیا کھستن اس امس ات سنن امس وچن کہ بس مجھے اخ چیز حاصل کرن سہ خدا سن یہ کت پہ گھس میں حاصل بس مجھے یہ کر مجھے مت سند پہ یت مسجد پاکس من ان دہن دہن روزن وی تیل مت بہ ہر یہ کر تیل متنس اجازت سرمہ ہک متھ خوشبو ہک متھ بجا ہمس اس اجازت ات پہ سہ مت سند پہ نژن آن طواف کر اور یور کل چھل نی تیل مت نی مش شٹ مت نی اتھے پہ یمس اعتقاف والس مت سند پہ روزن نہ حس میرے کھوت وی مل وی آو مے کشن امس دپ یہ کی پرواہ دہن دہن کر صبر اللہ پاک نوازی ٹھیک یعنی گویا کہ زن گو یہ ترہ کھند کم نش دور حس جہنم نش یعنی نمت یوتہ دور آسمان پہ زمین تامت یتیا دور گو امس تو جہنمس پان وی اس لیے امس کی چیز وی قربان کر خاطر پن یہ سا یہ وی کھچ تھوڑا بہت مل کھچ امس احتیاط ان دہن ان اگر کس وی غسل گو واجب غسل کھوت کس آ گو غسل کر بیا گو کھسن کرنس چھس نی اجازت اگر کھوتس فورن چھس تیل نیرن حس ام سی پھٹن اعتقاف کس غسل اگر اعتقاف درمیان کس کھوت امس پھٹن اعتقاف ام سات کی امس فورن نیرن تو یہ غسل غسل کر ام سی گھس امس اعتقاف متاثر کی یا اتھے پہ اس کھین چین کھین یہ اتی مسجد پاکس مزے کھین تی ات تہ پھٹرا اتھی کھی تہ مسجد پاکس مزے نبر نیر نی کھین خاطر یہ کنس تہ کس یم خدمت گزار آن بو آس کس سہ ان پان نیر نا اگر وی کہین چھ ان خاطر کہین اگر چھ تیل ہی پانے گھر گھس تت ہی انت تو یا اگر تتن تہ کھی تیل حرج اگر نا کہین چھ ان خاطر اگر چھکا ان خاطر تیل نیر نبر یہ اتھے پہ مستورات اعتقاف کر کن خاص کمرس مز تمن اتی کھین بت یہ جائے تم اعتقاف کر اگر نا تمن تہ کھان سارن خاطر کی اپار پہ یپور تارن خاطر کنس تو تیل ہی سہ پانے یا خاندار دپس بہ تارے نا اپور کی یا کان دپس ہش دپس بہ تارے نا کی یا نوش ون ہش بہ تارے نا اپور تو تیل ہی سہ ہش یا نوش اپور کچنس مز ترت تتھی ہک سہ تناول کرت کھون فورن آئے
یِتھٕے پٲٹھۍ یُس اِنسانَس کانٛہہ چھُنہٕ اَننہٕ خٲطرٕ کیٚنٛہہ سُہ ہیٚکہِ گرٕ گٔژھِتھ پانے ہیٚکہِ أنِتھ یا اگر تٔتھی کھیٚیہِ تہٕ تٔمۍ سٕنٛز فٹنہِ اَتہِ کَپ. اَلبتہ بَتہٕ کھیٚون پَتہٕ رُکیو اَتٮ۪ن, وۄنۍ لٲجِن گرِکٮ۪ن سۭتۍ دربار کَرُن, اَمہِ دربار سۭتۍ فُٹ أمِس اَتہِ کَپ, وۄنۍ کھٮ۪ن چٮ۪ن سۭتۍ فٹنہِ اَتہِ کَپ. یُس أمۍ گرِکٮ۪ن سۭتۍ دربار کوٚر اَمہِ سۭتۍ فٹہِ اَتہِ کَپ. اکھ اِنسان گوٚو گرٕ وضوٗ کرنہٕ خٲطرٕ, وضوٗ کٔرِتھ آو واپَس فورن, کٲنٛسہِ سۭتۍ کوٚرُن نہٕ کلام کیٚنٛہہ, یا کوٚرُن تہٕ پکن پکنٕے کوٚرُن کلام, أمۍ سُنٛد اَتہِ کَپ گژھِ نہٕ مُتٲثر کیٚنٛہہ. اگر وۄنۍ رُکیو یا گرٕ ژاو تَتہِ لوگُن کٲنٛسہِ سۭتۍ کھڑا رُکِتھ کلام کرُن, خٲرٕیت پٔژھ پٔژھ ماجہِ سۭتۍ کوٚرُن کلام, بیٚنہِ سۭتۍ کوٚرُن کلام رُکِتھ, تہٕ أمۍ سُنٛد اعتکاف یہِ چھُ تھاوُن خیال. تِتھٕے پٲٹھۍ وۄنۍ مسجد پاکَس منٛز آو بَتہٕ اَننہٕ, کٲنٛسہِ اوٚن وۄنۍ کانٛہہ خادِم اوس یا مستوٗراتَن ژوٚنُکھ اَتھ کَمرَس منٛز بَتہٕ, تہٕ سۭتۍ چھِ کٲم کَرٕنۍ, اَتھ تہِ چھُ اَتی پٔٹھراوُن. کَتہِ؟ مسجد پاکَس منٛز چھُ اَتھ پٔٹھراوُن. اگر یہِ اَتھ پٔٹھراونہٕ خٲطرٕ نٮ۪بر درٛاو باتھروٗمَس منٛز, أمۍ سُنٛد اعتکافٕے مۄکلیو. مستوٗرات درٛاے اَمہِ کَمرٕ منٛز نٮ۪بر تہٕ اعتکاف, یِمَن چھُ لٲزمَن أتی اَتھٕ پٔٹھراوُن. اگر وۄنۍ کٕہٕنۍ چھُ تیٚلہِ کَرِ کٲم, آبہٕ گِلاسا تُلہِ, دارِ کِنۍ پٔٹھرایہِ اَتھ تہِ. یِتھ پٲٹھۍ چھُ نیرُن. یِتھٕے پٲٹھۍ اَکھ درٛاو برٛیش کَرنہٕ خٲطرٕ, نِیَت چھَس نہٕ کِہیٖنۍ, بَس خٲلی درٛاو, چھُنہ نیران حظ عادت آسان کٲنٛسہِ دوٚپُن بہٕ کَرٕ برٛیش. مَستوٗرات درٛاے باتھروٗمَس منٛز برٛیش کَرنٕچ غرضہٕ, یا مَرٕد درٛاو برٛیش کَرنٕچ غرضہٕ مسجد پاک منٛز نٮ۪بر, دوٚپُن وۄنۍ گٔے برٛیش کٔرِتھ, شام پوٚرُکھ دوٚپُکھ وۄنۍ نیرٕ بہٕ نٮ۪بر. اگر اَمہِ غرضہٕ درٛاو تہٕ اَتہِ کافی مۄکلیو, اَمہِ سۭتۍ روزِ نہٕ اعتکاف برقرار. تہٕ وۄنۍ اگر برٛیش کَرنَس چھےٚ اِجازت, دوٚپُس آ ییٚمہِ ساتہٕ ژٕ وضوٗ کَرنہِ گژھکھ تٔتھۍ وضوٗوَس درمیان کَر ژٕ, یورٕ گژھکھ ژٕ باتھروٗمَس تامَتھ, تَمی ساتہٕ تُل ییٚتی نہِ تہٕ لاگ کَرُن توٚتامَتھ, تہٕ پَتہٕ لاگ وضوٗ. اَمہِ خٲطرٕ چھُے نہٕ رُکُن ژےٚ, کیٛازِ نہ چھُ یہِ شرعی ضوٚرَتھٕے, نہ چھِ یہِ طبی ضوٚرَتھٕے حظ. مِسواک کَرنہٕ خٲطرٕ ہیٚکہِ وضوٗوَس درمیان مِسواک ہیٚکہِ کٔرِتھ حظ, تہٕ صابَن تہِ ہیٚکہِ اَتھَن مٔلِتھ, کَلہٕ ہیٚکہِ نہٕ چھٔلِتھ کیٚنٛہہ, سرٛان ہیٚکہِ نہٕ کٔرِتھ, اَتھَن ہیٚکہِ مُختصر صابَن. تہٕ وضوٗ کَرنہٕ خٲطرٕ اگر پرٛارُن پیوس, تَمہِ ساتہٕ تہِ ہیٚکہِ پرٛٲرِتھ, تَمہِ سۭتۍ فٕٹنہِ اعتکاف کیٚنٛہہ. یِتھٕے پٲٹھۍ درٛاو کانٛہہ اِنسان نٮ۪بر, یِتھُے موتقف نٮ۪بر درٛاو, نٮ۪برٕ کَنہِ آسہِ نہٕ چَپنہِ اَتھِ کیٚنٛہہ, أمِس چھِ رٲمٕژ چَپنہِ حظ, وۄنۍ چھُس ژھانٛڈان, أمِس لَگہِ 2-3 مِنٹَس ژھانٛڈنَس اَتھ, اَمہِ سۭتۍ تہِ فٕٹ نہٕ أمِس اعتکاف, اَمہِ سۭتۍ گژھِ نہٕ اعتکاف مُتٲثر کیٚنٛہہ. بیٚیہِ چھا کیٚنٛہہ مَسلہٕ؟ اگر چھُ کٲنٛسہِ یاد کِنہٕ ؤنِو جلدی جلدی. بیٚیہِ چھا آسہِ صبر کیٚنٛہہ؟ یِمن چیٖزَن چھُ خیال تھاوُن. تہٕ بیٚیہِ سِگریٹ اگر کانٛہہ آسہِ چٮ۪وان, سِگریٹ خٲطرٕ اگر نٮ۪بر درٛاو کانٛہہ, اَمہِ سۭتۍ تہِ فٕٹہِ, تموک وول آسہِ تموک چٮ۪وان تہِ, اَمہِ سۭتۍ تہِ فٕٹہِ اعتکاف. اَسہِ ٲسۍ پٔتمہِ ٲسۍ برونٛٹھ حظ ییٚتہِ بیٚہوان تِم, یِمن چھِ پَیی کٕم ٲسۍ بیٚہوان حظ, تہٕ تِم ٲسۍ کَران کٲم حظ, شام اوس آسان واتنٕے حظ, وٕنہِ اوس شام آسان, تِم اوس تھاوُن چِلِم آسان, ہمِس ٲسۍ دَپان نیر ژٕ گژھ تہٕ ژٕ دِ تَتھ سُہ گرماوُن, تہٕ فورَن ٲسۍ نٮ۪ماز مۄکلایا پٔرِتھ, تِم ٲسۍ نہٕ بَتہٕ وَتہٕ کھٮ۪وان کیٚنٛہہ, گۄڈٕ ٲسۍ تٔتھۍ دام جوڑا ہٮ۪وان حظ. تَمہِ سۭتۍ چھُ اِنسانَس اعتکاف پھٕٹان حظ. تہٕ سِگریٹ اگر چیٚیہِ کانٛہہ, سِگریٹ چٮ۪نہٕ سۭتۍ پھٕٹنہِ اعتکاف. البتہ اگر مسجد پاک نٮ۪بر درٛاو, مسجد پاکَس منٛز سِگریٹ چیوٚن چھُ حرام, یِنہٕ مسجد پاکَس منٛز چیٚیہِ کانٛہہ, اگر کٲنٛسہِ أنِو چلی نہٕ کیٚنٛہہ, دَپہِ نہ حظ اَمہِ وَرٲے ہٮ۪کہٕ نہٕ بہٕ روٗزتھٕے, تٔمِس وَنو تیٚلہِ ییٚمہِ ساتہٕ ژٕ گژھکھ اِستِنجا کَرنہٕ خٲطرٕ, اِستِنجاز درمیان چھےٚ یا پَکان یُس زَن ژٕ اِستِنجا خانَس تام واتٮ۪کھ توٚتانۍ, اگر اَمہِ خٲطرٕ رُکیوکھ, کیٛازِ نہ چھِ یہِ شرعی ضوٚرَتھ, نہ چھِ یہِ ما چھُ یہِ کانٛہہ ضوٚرَتھٕے حظ, وۄنۍ ییٚمہِ ساتہٕ ژٕ پَکان گژھکھ باتھروٗمَس کُنَتھ یا اِستِنجاز درمیان ہیٚکَکھ چٮ۪تھ, ییٖتِس کالَس ژٕ اِستِنجا کَرٮ۪کھ تیٖتِس کالَس چےٚ ژٕ یہِ, تہٕ اِستِنجا مۄکلایَکھ کٔرِتھ فوراً ژھٮ۪ورایہِ, وۄنۍ چھُنہٕ اِجازت رُکنَس. اگر اَمہِ خٲطرٕ رُکیوکھ یا اَمہِ خٲطرٕ نٮ۪بر درٛاوُکھ تہٕ چون اعتکاف, یا کٲنٛسہِ آو کانٛہہ دوس سَمکھٕنۍ, یہِ درٛاو تٔمِس نٮ۪بر تامَس سۭتۍ, یِتھُے نٮ۪بر سۭتۍ درٛاوُس تہٕ مۄکلیوس اعتکاف, یا نٮ۪بر درٛاوُس اَننہٕ خٲطرٕ, اَمہِ سۭتۍ پھٕٹ تٔمِس. أنٛدرٕ کَنۍ ہٮ۪کو کلام کٔرِتھ, مسجِد پاکَس منٛز ہٮ۪کو کلام کٔرِتھ دوستَس سۭتۍ, کٲنٛسہِ آسہِ ضوٚرَتھ کانٛہہ کاربٲرۍ آسہِ کانٛہہ اِنسان, تہٕ فوراً کَرِ کاربار کَتھ پٮ۪ٹھ, موبایلَس پٮ۪ٹھٕے أتھی. البتہ چیٖز ہیٚکہِ نہٕ مسجِد پاکَس منٛز أنِتھ, کٲنٛسہِ چھُ کانٛہہ چیٖز کٕنُن, مسجِد پاکَس منٛز ہیٚکہِ نہٕ کٕنِتھ کیٚنٛہہ سُہ, بَس فونَس پٮ۪ٹھ ہیٚکہِ معاملہٕ کٔرِتھ حظ, اگر مجبوٗری چھَس, نَتہٕ چھُنہٕ ضوٚرَتھ. تہٕ بیٚیہِ بہرحال یِم فون وغیرہ چھِ, یِمَن نِش گژھِ اِنسان اجتِناب بَچُن گژھِ یِمو چیٖزو نِش. تہٕ اَوا سَمجھ تُہۍ حظ, بیٚیہِ چھا کانٛہہ مَسلہٕ؟ بیٚیہِ پَلو اگر بَدلاوٕنۍ چھِ کٲنٛسہِ باتھروٗمَس منٛز, بَدلایہِ نہٕ پَلو, پَلو اگر بَدلاوٕنۍ چھِ مسجِد پاکَس منٛزٕے بَدلایہِ. تُہۍ آوا سَمجھ مےٚ؟ شۄنٛگِتھ تہِ ہیٚکہِ موتقف, أمِس چھُنہٕ حرجہِ چھُنہٕ کیٚنٛہہ, شۄنٛگِتھ تہِ ہیٚکہِ, تِلاوت چھَس کَرٕنۍ, تسبیٖحات, دُروٗد شریٖف, ہاں آ, أمِس چھِ نِنٛدرِ ثواب حظ. ہُتھ پٲٹھۍ چھُ یُس عام نَفر چھُ, ییٚمہِ ساتہٕ سُہ ہُشیار روزِ, تَمی ساتہٕ میلہِ تٔمِس عبادتَس ثواب, سُہ شۄنٛگ تہٕ عبادتُک ثواب گوٚو مۄکلیو حظ, گوٚو آو دفتر بنٛد کَرنہٕ. موتقف حظ چھُ یہِ ثواب کہِ اگر یہِ شۄنٛگ تہِ, أمِس شۄنٛگنَس تہِ چھُ یِوان عبادتُک ثواب لیکھنہٕ, یعنی اَنہِ نِنٛدرِ تہِ چھُ, اِسلیے گژھِ موتقف پوٗرٕ نِنٛدٕر کَرُن. پوٗرٕ نِنٛدٕر مطلب گوٚو اَکھ ژاو, أمِس چھِ 6 گَنٹہٕ چھِ نارمَل اِنسانَس نِنٛدٕر پٮ۪وان کَرٕنۍ, یہِ کَرِ برابر 6 گَنٹہٕ, چھُنہٕ کہِ 7.5-7 تام تہِ کَرِ یہِ, تُہۍ آوا سَمجھ حظ. تہٕ ییٚلہِ وۄنۍ بہرنہِ اعتکابَس یہِ کَرِ کَم نِنٛدٕر, تہٕ أمِس گژھِ بِچٲرِس بٮ۪مار گژھِ کیٚنٛہہ گژھِ, تہٕ آیِنٛدٕ ؤری دِنَس نہٕ پَتہٕ اَسنَے, تٔمِس ژایَکھ پَرُس تہٕ ژٕ گوٚکھ بٮ۪مار, اِسلیے گژھِ یِتھَے پٲٹھۍ کَرُن کہِ باقٕیَن تہِ گژھِ گُنجٲیِش روزٕنۍ, یہِ کَرِ تیٖژ عبادت کہِ یہِ گژھِ بٮ۪مار تہٕ باقٕے دِنہٕ پَتہٕ گژھِ سارنٕے رُکاوَٹ, اِسلیے چھُنہٕ تہِ کَرُن
شۄنٛگُن تہِ چھُ آز. یِم شب چھِ آسان تِمن شبن منٛز کٔر کٲم حضرت حُسین احمد مدنی علیہ رحمتہ ٲس مِزاج تِمو شام پتہٕ شۄنٛگان شام پتہٕ شۄنٛگے عشاء تامتھ حظ. پتہٕ ہیٚکہِ انسان پوٗرٕ راتس روزِ ہُشیار, أمِس گژھِ نہٕ کٕہٕنۍ حرج حظ, نہ یِیَس نِندٕر نہ واتنایس یہِ ہُشیار روزان زرٮ۪ر تہِ کِہینۍ. شام پٮ۪ٹھ شۄنٛگہِ برابر عشاء تامتھ, یِہوے نِندٕر گژھِ أمِس کٲفی پوٗرٕ رات خٲطرٕ. تہٕ اگر نہٕ وۄنۍ کانٛہہ شۄنٛگِتھ ہیوٚک کینٛہہ, شبہٕ کرِ سُہ اکھ زٕ گنٹہٕ کرِ تتھ شبس درمیان تہِ نِندٕر حظ. یہِ چھُنہٕ ضروٗری کینٛہہ شبہِ قدرُک مطلب گوٚو نہٕ کینٛہہ أمِس چھُ پوٗرٕ راتس, یہِ چھُنہٕ مطلب کینٛہہ حظ. أمۍ منٛز گوٚو اکثر اوقاتن منٛز کرِ یہِ شب. تہٕ بیٚیہِ چھِ کٲم کرٕنۍ کہِ دۄہلہِ چھِ تھوڑا بہت نِندٕر کرٕنۍ, راتس چھُ پرٛٮ۪تھ دۄہ زیادٕ پہم ہُشیار. اصل چھُ رات کی عبادت, اصل چھِ راتٕچ عبادت حظ, بٔلکہِ راتس آسہِ ہُشیار. اکثر کرو أسۍ انشاء اللہ اِرادٕ کہِ راتس آسو یِمن دہن دۄہن ہُشیار روزان. اَتھ چھِ واریاہ فضیٖلت, دۄن علماہن گٔے پانہٕ ؤنۍ بحث, اکہِ دۄہَس دۄہس چھا فضیٖلت کِنہٕ راتس چھِ فضیٖلت. اَکہِ دۄہَس نہ حظ راتسٕے چھِ دۄہس پٮ۪ٹھ فضیٖلت. ہُمِس ہے ژٕ کیاہ وَنان, واریاہ کامہِ یِم گژھان چھِ تِم کامہِ تِم چھِ دۄہسٕے گژھان سارے. یُس البتہ ییٚمہِ وقتہِ ہُنٛد معاملہٕ چھُ الگ, ییٚتہِ چھُ راتسٕے فضیٖلت دۄہس پٮ۪ٹھ. مےٚ سۭتۍ دٔلیٖل, مےٚ ٲس دٔلیٖل بوز سا, نبی علیہ السلام آو وَننہٕ, یا یُل مُزمِل اے کمل وَڑن والہِ, کُمِل لیلا اِلا, ژٕ ٲسۍ زِ راتس کران قیام مگر تھوڑا بہت, نِصفہُ اوِن قُسمِن, یہِ ٲسۍ زِ راتس روزان کھڑا یا تَمہِ کھۄتہٕ کمسٕے. اَمہِ مطلب گوٚو ترغیٖب آیہِ دِنہٕ, عبادت کر کرٮ۪کھ. وا مِن اللیل فتہجد بِہی نافلت الگ, میانہِ محبوب ژےٚ چھے راتس نٮ۪ماز پَرٕنۍ, ییٚلہِ تہجُد چھُے کَتھ چھُے پَرُن, نافلت الگ, یہِ چھُے نہٕ فرض کینٛہہ, البتہ نفل چھُے. اَمہِ سۭتۍ کیاہ گژھِ, اسا اَن یب اسا کا ربُکا مقام محموٗدا, اَمہِ سۭتۍ کَری اللہ پاک ژےٚ مقام محموٗد عطا. مقام محموٗد گوٚو ساروی کھۄتہٕ تھوٚد مقام, یہِ میلہِ نہٕ کٲنٛسہِ نبیَس نبی علیہ السلامَس وَرٲے, یہِ چھُ شان نبی پاک علیہ السلام. یہِ میلہِ کَمہِ سۭتۍ, نبی صاحب وَننہٕ اگر ژےٚ محموٗد مقام محموٗدٕچ تلاش چھے تیٚلہِ چھُے ضروٗری ژےٚ راتس تہجُد پَرٕنۍ, تہجُدٕچ پابنٛدی, یعنی راتس چھُے ہُشیار ژےٚ, کُنہِ وقتس چھُے راتس ہُشیار روزُن. اَمہِ رات کہِ ہُشیار کہِ وجہ سۭتۍ واتنووُتھ ژےٚ أسۍ, اور یۄس شبِ قدر سکتھ منٛز چھِ لیلت القدر خیرم, راتٕے چھُ. اور راتس منٛز بلوک حضرت نبی پاک سُنٛد کوٚت معراجس حظ, بلوک نہ سبحان الذی اسرا بعبدی لیلا من المسجد, اسہِ حظ نیوٗ راتھ کیُتھُے پنُن محبوٗب مسجد اقصا پٮ۪ٹھ مسجد حرام پٮ۪ٹھ مسجد اقصاہس تامتھ. اس لیے چھِ راتن واریاہ فضیٖلت. اگر معتقب دۄہس شۄنٛگہِ, راتس گوٚژھ نہٕ زیادٕ شۄنٛگُن, راتس گژھِ انسان, راتس چھِ تنہٲیی آسان اور تنہٲیین منٛزٕے چھُ خۄدا صٲب یِوان تلاش کرنہٕ. تسبیحات پَرِ, آ بالکل, دُعا کرِ, مُناجات کرِ خۄدا صٲبس سۭتۍ. زیادٕ یِم پانہٕ بیٚہوان چھِ پتہٕ چھِ یِم آسان دربار کران پانہٕ ؤنۍ, دربارس سۭتۍ تھاوان وقتہٕ دختہٕ کینٛہہ. دۄہس کرو کانٛہہ وقتہٕ مُقرر ییٚمہِ ساتہٕ اجتمٲعی کانٛہہ عمل آسو کران, تعلیٖم, بدل کانٛہہ چیٖز, تِلاوت, یا وٕچھو أمِس قۄران چھا صحیح, أمۍ سُنٛد قۄران چھا صحیح, باقٕے سورُے وقتہٕ آسو انفرٲدی کرنس. یتھ کاش چھُ وننٕے تنہا گوش گژھُن, یعنی تنہٲیی منٛز روزُن. اس لیے گژھِ انسان بس تنہٲیی منٛز پنٕنِس رۄبس سۭتۍ تعلقات قٲیِم کرُن. اکھ گوٚو یِم گٔے اعتکافٕکۍ مسٲیل, تہٕ بیٚیہِ چھُ کوٗتاہ ٹایم چھُ اتھ, تہٕ وۄنۍ چھُ زکات حظ, زکاتہِ مسٲیل تہِ چھِ اہم. زکاتٕکۍ یہِ بوزو مسٲیلٕے یوت, اسہِ چھنہٕ فضیٖلت وَنٕنۍ کینٛہہ. قۄرانہِ پاکس منٛز چھُ یُس انسان کنٛز کرِ جمع, مالو دولت کرن, والذین یکنزون الذهب, یِم مالو دولت کر جمع, ولا ینفقون فی سبیل اللہ, پتہٕ کٔر نہٕ خۄدایس نہٕ وتہِ منٛز خرٕچ سا, أمِس کیاہ چھُ فرمووُکھ کہِ أمِس بوزنٲیِو تُہۍ دردناک عذابٕکۍ بشارت حظ. یعنی ؤنِو کہِ ژےٚ یی قیامتُک دۄہ, سُہ عذاب کیاہ آسہِ, یوما یوما یُہ ما علیہ, ییٚمہِ دۄہ تپاو نہٕ أمۍ سُنٛد مال, یعنی أمۍ سُنٛد سورُے مالو دولت یَتھ نہٕ أمۍ زکات آسہِ دِژمٕژ کینٛہہ, سُہ سورُے مال یی جمع کرنہٕ, پتُک وا بِہا جِباہ ہُم, سُہ یی گرم کرنہٕ, پتہٕ یِیَس داغدار کرنہٕ یہِ ڈٮ۪کہٕ, بیٚیہِ یِیَس داغدار کرنہٕ یہِ پہلو, بیٚیہِ یِیَس پٔتۍ کِنۍ شانہٕ داغدار کرنہٕ. أمِس یی وَننہٕ حاضا ما کنز تُم, یہِ چھُ سُے مال یُس ژےٚ پنٛنہِ خٲطرٕ جمع اوسُت کوٚرمُت, فضوٗکو, ژٕ چکھ وۄنۍ اَمہِ مالُک عذاب. اس لیے گژھِ انسان زکات ادا کرُن. حدیث پاکس منٛز چھُ یُس انسان مال صدقہٕ دی نہٕ کینٛہہ مالس, أمِس یی اتھ مالس اژدہ بناونہٕ. وۄنۍ چھُ باسان نہ حظ, أکہِ قۄرانس منٛز چھُ تپاونی, حدیثس منٛز چھُ سرف بنایس, بعض مالس یی تپاونہٕ, بعضس یی سرف بناونہٕ تطبیٖق شکل. سرف یی بناونہٕ حدیثس منٛز چھُ تٔمِس آسہِ زہرٕ سۭتۍ مسٕے ژوٚلمُت نیٖرِتھ, تیوٗتاہ آسہِ تٔمِس خطرناک زہر. یِہوے آسہِ أمِس ٹۄپہٕ دِوان, یہِ آسہِ دِوان حاضا کنزُک حاضا مال, بہٕ چھُس چون خزانہٕ, بہٕ چھُس چون مال. اس لیے چھُ بہرحال مالس زکات. حدیث پاکس منٛز چھُ یُس قوم زکات دی نہٕ کینٛہہ, اللہ پاک چھُ تِمن مالٕچ حِفاظتٕے تُلان حظ, تِہنٛدِس مالس چھنہٕ کٕہٕنۍ حِفاظتٕچ گارنٹی. سُہ ہیٚکہِ زایہِ تہِ گٔژھِتھ, مکانس لگہِ اللہ پاک رحم نار, ہیٚکہِ مکانس لگِتھ, دُکانس لوٚگ نار, چھُنا گژھان یِم تہِ حظ. وۄنۍ حظ خبر کۭتیاہ پٔتمہِ لٹہِ گوٚو, شہرے گوٚو اوترٕ, خبر کۭتیاہ دُکانٕے دٔدۍ حظ, یِکوٹے مُسلسل دٔدۍ دُکانٕے, کِہینۍ درٛاو نہٕ تَتہِ, سورُے مۄکلیو. اس لیے چھُ ضروٗری مالس زکات. امہِ سۭتۍ کیاہ چھُ, امہِ سۭتۍ چھُ اللہ پاک دِوان, بہٕ چھُس چانہِ مالٕچ گارنٹی, حِفاظتٕچ گارنٹی نِوان. چون مالٕچ حِفاظت کرٕنۍ چھِ میٲنۍ کٲم حظ, مگر ژٕ کیاہ کر, امہِ مالٕچ زکات دِ بیٚیہِ. اور بیٚیہِ زکات یُس دِیُن چھُ, یہِ چھُنہٕ کانٛہہ اسہِ چیٚٹھۍ خۄدا سٕنٛدِ طرفہٕ, یہِ چھُ بہرحال غریٖبن ہُنٛد حِصہٕ اسہِ. اتھ قۄرانہِ پاک چھُ ونان
کہ وَمِمَّا مِمَّا رَزَقْنَاہُمْ يُنْفِقُونَ، تُہۍ کٔرِو تَمہِ مال منٛز خرٕچ یُس مےٚ تۄہہِ چھُو دیُتمُت حظ. معلوٗم سپدے ییٚمِس نِش تہِ یہِ مال چھُ یہِ کٔمۍ سُنٛد حظ؟ اگر یہِ دِوان چھُ کٔمۍ سٕنٛدِ مال منٛز چھُ دِوان؟ یہِ کُس ظُلُم چھُ حظ؟ خۄدایَن دیُتُس وۄنۍ چھُ اَمی منٛز، خۄدا چھُ دَپان اَمہِ منٛز کٔرۍ ژٕ ییٖتیٛاہ فیٖصد. اللہ پاک اوس قۄدرت تھاوُن، سُہ کیٛازِ دَپیٚکھ کہِ نٮ۪صب چھُ اَتھ چھُ نٮ۪صبا نٮ۪صب کَرُن، نٮ۪صب تھاو پانَس، نٮ۪صب دِ غریٖبَن غُرباتَن مِسکیٖنَن حظ. اللہ پاکَن کوٚر کَران دوٚپُکھ نٮ۪صب تِنہٕ کینٛہہ، ترٛیٚیِم ٲسۍ تِنہٕ کینٛہہ حظ، دوٚپُکھ زٕ ڈاے فیٖصد چھِ ٹوٹَل کَڑٕنۍ، یعنی ژَتجِہِم حِصہٕ چھُے ژےٚ. ییٚمِس اِنسانَس رۄپیَس رۄپیہِ لَچھ چھُ تٔمِس چھِ ڈاے ساس کَڑٕنۍ، یہِ کُس مُشکِل چھُ حظ؟ حظ دوٚپُکھ سورُے تھٲیِو پانَس، ڈاے ساس کَڑ، اور بیٚیہِ گوٚو یہِ خُبُس مالُک، ناپاک حِصہٕ چھُ یہِ مالُک نٮ۪بر کَڑُن أسۍ حظ. اور بیٚیہِ کوٚر کَرم اللہ پاکَن یَتھ اُمَتَس کہِ باقیَن اُمَتَن اوس پٮ۪وان زکات کَڑٕنۍ نٮ۪بر، سۄ ٲس پٮ۪وان پہاڑَس پٮ۪ٹھ تھاوٕنۍ حظ، تہٕ پَتہٕ اوس یِوان نار تہٕ نِیا تٔمۍ سُہ سورُے مال زٲلِتھ، سُہ اوس نہٕ کُنی لَگان پَتہٕ، سُہ اوس مال زالان. یِم غریٖب مِسکیٖن ٲسۍ تِمَن اوس پٮ۪وان طیب مال تِمَن دیُن، الگ تٔمۍ اِمداد کَرٕنۍ تِمَن. اللہ پاکَن کوٚر یَتھ اُمَتَس کَرم کہِ یِمَن دوٚپُکھ کہِ غریٖبَن لَگہِ زکات یِہٕنٛز، اگر تُہۍ غریٖبَن مِسکیٖن اِمداد چھو کَران، تُہۍ ہیٚکِو اِمداد یِمَن زکات ذٔریعہِ تہِ، صدقہٕ ذٔریعہِ تہِ کٔرِتھ حظ. تُہُنٛد زکات زالو نہٕ أسۍ، یہِ کَرو نہٕ أسۍ خراب کینٛہہ حظ، یِہوٚے زکات لَگہِ یِمَن غریٖبَن حظ. یہِ اوس تِمَن الگ پٲٹھۍ پٮ۪وان یِمَن غریٖبَن مَدَد کَرٕنۍ، اَسہِ چھُ اَمی منٛز حظ، بیٚیہِ چھُنہٕ زیادٕ تہِ دیُن، خۄداے سُنٛد دیُتمُت، اِسلیے دوٚپُکھ کٔرِو خرٕچ حظ. تہٕ حُزمیٖن اموالِہِم صدقتَن تہٕ طاہیٖرُن، فرمُک یارَس تُہۍ نِیِو حظ یِمَن مالُک منٛز اَکھ حِصہٕ کٔڑِو یِمَن نٮ۪بر، تہٕ طاہیٖرُہُم، اَمہِ ذٔریعہِ گژھِ یِہُنٛد مال پاک و صاف، یعنی مال گژھِ پاک، پَتہٕ کَرو یِہٕنٛدِس مالَس حظ حِفاظت. اگر اَکھ رۄپَے تہِ اَتھ مالَس منٛز روٗز، اَتھ مالَس چھُ وۄنۍ ضایع گژھنُک خطرٕ، اَسہِ چھِنہٕ کٕہٕنۍ وۄنۍ حِفاظتٕچ گارَنٹی اَتھ. اِسلیے ییٚمِس زکاتُک نِصاب آسہِ، تٔمِس چھُ لٲزمَن پَنٕنہِ مالٕچ زکات اَدا کَرٕنۍ، اگر نہٕ دِی تیٚلہِ چھُ خطرٕ أمۍ سُنٛد مال گژھِ نہٕ ضایع گژھُن. حدیٖث پاکَس منٛز یُس اِنسان ترٛےٚ چیٖز رُکایہِ، یَتھ قومَس منٛز بےحیٲیی عام چھُ گژھان، تَتھ منٛز چھِ موتٕچ کثرت گژھان، تَتھ قومَس منٛز مَرَن چھِ کثرت سان لُکھ، جوان موٗدۍ، بٔڑ تہِ موٗدۍ، لٔکٕٹۍ بَچہِ تہِ موٗدۍ، کثرت چھِ موتَن ہٕنٛز گژھان. اور یَتھ قومَس منٛز زکات دی نہٕ کینٛہہ، یُس قوم زکات رُکایہِ، اللہ پاک چھُ تَمہِ قومٕچ بٲرِش رُکاوان، اگر وَسہِ تہِ بے موسم بٲرِش وَسہِ. اور یُس قوم بد عہدی کَرِ، وعدٕ خلٲفی کَرِ، تَتھ قومَس چھُ اللہ پاک کیٛاہ وَنے مےٚ اَتہِ، یُس بد عہدی کَرِ، اللہ پاک چھُ تَتھ قومَس خوٗن تہٕ قتلہٕ غورت عام کَران، قتلو غارت گٔے عام، خوٗن ریزی گٔے عام تَتھ قومَس منٛز. اِسلیے چھِ زکات زکات دِنۍ، یہِ چھُنہٕ کانٛہہ زیادٕ مَسلہٕ کینٛہہ. ڈاے فیٖصد چھِ پٮ۪وان پنٛنہِ مالہٕ منٛز نٮ۪بر، یہِ چھُنہٕ مَسلہٕ کینٛہہ. ہَتَس منٛز ڈاے رۄپیہِ کَڑٕنۍ، ساسَس منٛز کَڑنہِ پٕنٛژٕ رۄپیہِ، دَہَن ساسَن منٛز کَڑٕنۍ ڈاے ہَتھ رۄپیہِ، لَچھَس منٛز ڈاے ساس حظ، یہِ ما چھُ زیادٕ مَسلے حظ. تہٕ اگر نہٕ کَڑو، یِہُمے ڈاے ساس بَنن سٲرسٕے مالٕکۍ ہلاکتٕکۍ ذٔریعہٕ حظ. ڈایو ساسو بدلہٕ دِتہِ پَتہٕ یہِ پوٗرٕ لَچھ حظ، دَہو ساسو بدلہٕ دِی کَرورَن ہٕنٛدۍ کَرور پَتہٕ. اِسلیے چھُ بہرحال آفیت أتھۍ منٛز تہٕ أسۍ تُلو، تہٕ یہِ کیٛازِ چھُنہٕ چِٹ کینٛہہ. مِثال وَنو کہِ یُس خۄدا صٲبَن اَسہِ مال دیُت، اللہ پاک سُنٛد اَکھ نِظام چھُ دِنَس منٛز، سُہ کیٛاہ نِظام چھُ؟ اللہ پاک چھُ کُنہِ ساتہٕ دِوان کٲنٛسہِ بَندَس، تۄہہِ چھُ دَپان باقٕے دیٖزیو تُہۍ، یہِ دیٖزیو وۄنۍ، یہِ چھُ نِظام اللہ پاک سُنٛد. ییٚلہِ کٲنٛسہِ دیُتُکھ ڈایریکٹ کٲنٛسہِ، پَتہٕ دوٚپُکھ ییٚمِس کہِ ژٕ دیٖزِ وۄنۍ ہُمِس تہٕ أمِس، مثلاً مےٚ تُل رۄپیہِ لَچھ، مےٚ دیُت أمِس، مےٚ اوس راتھ سَہ، یہِ گوٚو میٛانہِ طرفہٕ ژےٚ لَچھ، اَلبتہ دَہ ساس دیٖزِ ییٚمِس، دَہ ساس دیٖزِ ہُمِس. یِتھُے أمِس میلیو، أمۍ دوٚپ یہِ گوٚو وۄنۍ ظُلُم، اگر بہٕ ییٚمِس دِمہٕ دَہ ساس، ییٚمِس دِمہٕ دَہ ساس، اَتہِ روٗدۍ وۄنۍ شیٖتٕے ساس، یہِ گژھِ مےٚ پٮ۪ٹھ ظُلُم. ظُلُم چھا ییٚمِس پٮ۪ٹھ کِنہٕ یہِ چھُ یِمَن پٮ۪ٹھ ظُلُم؟ ظُلُم کٔمِس؟ یِمَن نہٕ أمۍ دیُت، یہِ چھُ ظُلُم، کیٛازِ أمۍ حِصہٕ اوس ییٚمۍ سُنٛد تہِ، مےٚ اوس أمِس دَہ ساس، ییٚمۍ سٕنٛدۍ دِتۍ مےٚ دَہ ساس، اگر نہٕ وۄنۍ یہِ أمِس دَہ ساس، ہُمِس دَہ ساس دِی، یہِ چھُ یِمَن ظُلُم کَران، اَمہِ ظُلمُک سزا چھُ أمِس تُلُن، أمِس چھُنہٕ کانٛہہ ظُلُم. ماشاء اللہ، أمِس دِتۍ شیٖتھ آسہِ، ییٚمِس دوٚپُس ژٕ دِ دَہَے دَہَے. یِتھَے پٲٹھۍ چھُ اللہ پاک دِہُن کٲنٛسہِ منٛز، دَپان چھُ نیر سا، میٛانہِ طرفہٕ گوٚو ژےٚ ژَتجی لَچھ، کٔژ لَچھ گٔیے؟ اَلبتہ ییٚمہِ منٛز چھُ پَنٛژاہ ساس ییٚمِس دِنۍ پَنٛژاہ ساس چھی، اَمہِ منٛز چھُ رۄپیہِ لَچھ چھُے نٮ۪بر کَڑُن، ژَتجِیو لَچھو منٛز چھُ لَچھ نٮ۪بر کَڑُن، یہِ بٲگرٲزِ، یہِ چھِ فَلٲنی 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 اَسہِ دیُن، یہِ چھِ میٛانہِ طرفہٕ، یہِ بٲگرٲزِ یِمَن، یہِ چھِ أمِس ذِمہٕ دٲری تھٲومٕژ حظ. یہِ نَفر چھُ دَپان خۄدایا بہٕ کَڑا ژَتجِہَن لَچھَن کَڑا بہٕ اَکھ لَچھ نٮ۪بر، یہِ گوٚو ظُلُم مےٚ پٮ۪ٹھ حظ. یہِ چھا ظُلُم حظ؟ ظُلُم چھُ ییٚمۍ سُنٛد أمِس یہِ مال چھُ، یہِ چھُ تِمَن پٮ۪ٹھ ظُلُم حظ، اور تِم کَرٮ۪س پَگاہ قیامتُک دۄہ دعوا. اِسلیے چھُ أمِس عذاب ضروٗری. اور یُس اِنسان زکاتَس اِنکار کَرِ، سُہ اِنسان چھُ کٲفِر، مۄکھٕ چھُ اِسلام نِش خٲر. یُس اِنکار کَرِ، اَکھ گوٚو نہ دیُن، نہ دِنہٕ وٲلِس چھُ عذاب، اور یُس وۄنۍ اِنکارٕے کَرِ زکات، دَپہِ نہ حظ چھُ نعوذ باللہ، یہِ چھُ ٹٮ۪کٕس تہٕ یہِ چھُ اَسہِ ظُلُم خۄداے سٕنٛدِ طرفہٕ، نعوذ باللہ مِن ذالِک، سُہ اِنسان گوٚو دٲیرے اِسلام نِش خٲرِج، تٔمۍ سُنٛد نِکاح مۄکلیو، پٔتِم سٲری عمال مۄکلے، اگر حج اوسُس کامل آسان کٔرمٕژ، سُہ سٲری عمل گٔے حبت تہٕ ضایہِ. تہٕ وۄنۍ چھُ مَسلہٕ کہِ زکات کٔمِس پٮ۪ٹھ گژھِ فرض، زکات کٔمِس پٮ۪ٹھ گژھِ فرض؟ زکات گژھِ تٔمِس پٮ۪ٹھ فرض ییٚمِس منٛز ژور چیٖز آسن حظ، یہِ تھٲیزیو یاد تُہۍ، ییٚمِس سۄن آسہِ، چٲنٛدۍ آسہِ، نقد پونٛسہٕ آسن، یا مالی تجارت آسہِ. وارٕ تھاوو یاد حظ، سۄن، چٲنٛدۍ، نقد پونٛسہٕ، یا
اگر سون اوس ساڑن ستن تولن بقدر یا چاندی اوس ساڑ دونزا تول یا اوسس پونسہ امیک قیمت اوس گژھن ساڑ دونزا تول چاند ازکی حساب دونزا ساس روپی اگر آسس یا دونزا ساس چس نہ کہ امس سامان تجارت دکان چس تت مچ مال دونزان ساسن امس انسانس پٹھ زکات دین فرض اوا سمجھ حس سون چس دونزان ساسن یاز یہ سون چس ساڑ ست تول اگر سون یہ چس خالص تیل چھ میں ساڑن ست تول نصاب یعنی یوتھ امس ساس سون ساڑن ستن تولن تام وات تیل چھ امس زکات گژھن اگر ام بون چس تیل چھ زکات فرض اگر خالص سونے یوت چس اگر سونس ست بی کیا چس نقد چس مال تجارت چس تیل چھ وچھن امس سونک تہ امی پونسن ہن قیمت ما چھ ساڑ دونزا ساس روپیہ گژھن دونزا ساس روپیہ تو یہ مین کت سمجھ کس انسانس چھ سون روپین دہن ساسن چون چس روپین پانچن ساسن کس گئی حس روپیس وہ ساس چس نقد کس گئی پانچ تجی ساس روپیہ لچھس چھ دکانس مز مال کس گئی حس اکھ لچھ یہ انسان گو شریع اعتبار صاحب نصاب یعنی شریع اعتبار بنو یہ مالدار یہ بنو یمس کوت آس ساڑ دونزا تولن چانہ بقدر مالیت امس آس یعنی دونزا ساس روپیہ یمس نش آئی یم دہ تمس نش دونزا ساس روپیہ آئی ازکی حساب سے ون ات بڑھن تو گٹن تہ ریٹ نصاب ساڑ دونزا تول چاند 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 یمس نش دونزا ساس روپیہ آئی امی دہ بنو یہ مالدار ون یتھے اخ وری مکمل گژھ یمن دونزا ساسن روپیہ مثلاً بہ ون تہ آز وہم رمضان وہم رمضان آئی مے نش روپیس دونزا ساس یعنی یہ ووت کت مقدارس دونزا تول چاند بقدر بہ بنوس مالک بہ بنوس امن دونزان چہ پنی ملکیت چھ مے پنی ملکیت بی چھ نہ کانس یہ مے پنی یم پونسہ آج مے ونان شریعت آسا بنوک مالدار یتھے آئند وہ رمضان گژھ مے پٹھ چھ زکات دین فرض حس تہ آو سمجھ حس امی سات چھ دین یہ اکھ وری اچھ حولانی حول شرط آس اکھ وری یتھے گزر مکمل اکھ وری گو مکمل پتہ یوتہ پونس تمہ سات آسس مگر یہ گژھ آسن دونزا ساسو ہیور یا دونزا ساس امہ کھوت یعنی تمہ سات چہ قیمت آس ساڑن دونزا تولن چاندہ تمہ سات زن اس ترونزا تمہ سات اس پانچونزا تمہ سات زن اس پنژہ ساس ات گژھن قیمت آس تمہ سات اگر ات ساڑن دونزا تولہ چاندہ بقدر امس پونس اس باقی یہ حس موجود امس نش پنی ملکیت قرض ثٹھ تہ آ سمجھ حس قرض اسس امس روپیہ دہ لچھ حس امو دہ لچھ من روپیہ زہ لچھ قرض امس کتن چھ زکات دین اٹھن لچھن دون لچھن دین یہ زکات یہ امس بی سن یمس یہ دارِ سٹ سورے سی حس سورے مکلائے گوڈ ثٹھ یمس بچ پنی ملکیت تہ دی پتہ ون سوال ہم سات مے روپیس پنژہ ساس اس مے ہم سات یا ہم سات بہ مالک بنیس تم سات اس مے روپیہ لچھ ون حال چھ مے سات مے زکات فرض چھ مے پیٹھ گژھن اکھ وری گزریو آئند وری آز وہ شابان وہ رمضان چھ مے نش روپیس دہ لچھ حس ہم سات کوتہ اس مے نش اکھ لچھ آز چھ مے ون سوال گژھن پتہ یہ دیا لچھس کن دہن لچھن دی کتن دی حس دہن لچھن نہ دہن لچھن یژان ونکس امس چھ یژان امس ونکس موجود وہ رمضانس پیٹھ یژان امس موجود تت پونسس چھ امس زکات ہمسات بنیا یہ مالدار مز کن نہ حس امس بنو مز کن پانچہ لچھ تہ مز کن بنو کرور پتی تہ حس تمیک چھ اعتبار مزس ورس ہیک امس گٹھت تہ مال بڑھت تہ مال تمیک اعتبار چھ کہن شریعت کر امس چھ ونن کہ مالدار کم سات بنوک ژے اور یم دہ چھ فرض گئی زکات آئند وری تمہ سات کوتہ چھ مال ژے نش سورے ژٹھ قرض ورض ژاٹ سورے لین دین ژاٹ ژہ پتہ ژے نش مال بچی تت مالس چھ ژے ونی ڈائی فیصد زکات دین اور بیس خاص تھون یہ لحاظ کہ مش تاریخ تھن مقرر کرتا بالکل بالکل آئند ورس بی دن ات اد مکلی نا امس من شریعت من ٹھاو اتن آ مے تم آو سمجھ یم آو سمجھ یعنی سوال چھ گھن پتہ مے آو سمجھ با مے دے بوجھ مت جواب یمن مستوراتن سون چھ یا کانس سون آسن یا مال چھ آسن کانس یہ کہین کرن تھس یعنی امے روپیس دہ لچھ تھین گھر دوپن نبر بینکس نبر کہین نہ کھیمو سوری نہ تل گنہ تہ نہ کر تھین اتی حس شریعت چھ امس دپان کہ ژے نی اتی تھاون ژٕ کر کام یہ لگا ژٕ کاربارس مز یہ لگا ژٕ ژک بڑائے بات حس بڑیس نہ ضروری پتہ دپان اتھ چھ اتھ نفاس یوتھ چھ وی کل گژھی ژے اتھ دون ژے ڈائی فیصد حس اس وی پانے تھاؤ رکیت مالس مستورات تھو پانے سون کر جمع امن لازمن دین اس انسان زیو زینت اختیار کر یعنی اصول حس اچھا پائی اچھے خرافات لگان پوس بسن آج بیوٹی بہ دم جواب بہ دم جواب حس مے آو سمجھ حس تم تھو کھٹ اتی حس بند ام تھو گھر مے آو سمجھ حس بالکل مے آو سمجھ حس بہ ون تو یور جواب نہ نہ گناہگار چھ وچھ وچھ مسئلہ کیا چھ حس ایک نفرن تل حس نہ سہ تر سہ مسئلہ بہت زکات مسئلہ ون
بہٕ وَنہٕ سُہ جواب حظ، مےٚ آو سَمجھ سوال تُہُنٛد. وٕچھو مَسلہٕ کیاہ چھُ، مَسلہٕ چھُ کہِ أکۍ اِنسانَس چھُ رۄپیہِ لَچھ حظ چھُنا، أمۍ تھٲیِو أتی، أمۍ تھوٚو آز أمِس کھٔژ آیندٕ ؤری کھٔژ أمِس رۄپیَس 250,000 اَمِچ، پَتہٕ تھوٚن بیٚیہِ یِم أتھی ہن، أمِس کھٔژ آیندٕ ؤری بیٚیہِ زکات. وۄنۍ چھُ سوال گژھان پوٚت، مےٚ آسہِ دۄہ دۄہ گوٚو کَم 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 گوٚو تہٕ یہِ مۄکلہِ کارٕے حظ. أمِس دَپو شریعت چھِ یِوان ژٕ کر کاربار، ژٕ لگاو تِجارتَس منٛز، ژٕ وٕچھ نفع گژھِ ہا کِنہٕ گژھٮ۪س نہٕ، ضروٗری گژھٮ۪س نفع، أمِس چھُنہٕ رُکاوُن یہِ. تہٕ وۄنۍ چھُ مستوٗراتَن دَپان نہ حظ یِم تۄہہِ زیورات لٲگِو تہِ، چاہے تِم استعمال شُدہ ٲسۍتَن یا غیر استعمال شُدہ ٲسۍتَن، ٹرٛنٛکَس منٛز تھٲیتَن یا لٲگِتھ تھٲیتَن، بہرحال چھُس وَنان زکات دِنۍ حظ. وۄنۍ چھُ سوال گژھان پوتہٕ، مستوٗرات چھِ وَنان نہ حظ مےٚ لوگ یہِ تہٕ مےٚ نَے چھُ اَتھ ژوٚن مےٚ کانٛہہ نَفہٕے، ما چھُس نَفع کانٛہہ بظٲہِر اَتھ. ژٕ دَپان نہ حظ یِہُس مےٚ چھُ رۄپیَن 10 لَچھَن یا 3 لَچھَن سون، مےٚ چھُ رۄپیَس 7 ساس کَڑٕنۍ، 7.5 ساس، تہٕ یِتھَے پٲٹھۍ ییٚلہِ بہٕ کَڑان روزٕ تہٕ مےٚ کیٛاہ روزِ پَتہٕ پانَس حظ. تٔمِس دَپو خۄداے سٕنٛدۍ بٔنٛدی، ییٚلہِ ژٕ میک اَپ کَرنہِ چھَکھ گژھان بیوٗٹی پارلَرَن منٛز، تَتہِ خُرافاتَن چھی پٮ۪وان ژےٚ پونٛسہٕ، چھِس نہ پٮ۪وان دِنۍ حظ، نہ تَتے چھِ ساسو وٲے ہٮ۪وان تِم حظ، مَسَس کٔرٕکھ ڈاے، یہِ چھُ خُرافات. ییٚلہِ ژٕ ناجٲیِز زیبو زیٖنتَس پونٛسہٕ دِکھ، جٲیِز زیبو زیٖنتَس کیٛازِ دِکھ نہٕ حظ، تۄہہِ آو میٛٲنۍ کَتھ سَمجھ حظ. ییٚلہِ ناجٲیزٕے پونٛسہٕ جٲیِزَس کیٛازِ دِنۍ حظ، أمِس چھُ شریعت دَپان ژےٚ چھِ یامہٕ تھاوٕے حظ، تۄہہِ آو سَمجھ. یہِ مَستوٗرا دَپان حظ اَسہِ چھُ گۄبَن، دوٚپُکھ مےٚ تھٲیِو سونُے، پریشٲنی لَٹٲیِو، دِیِو ہاں دِیِو خانٛدارَس، سُہ لَگایہِ تِجارتَس منٛز حظ، یا دِیِو کٲنٛسہِ دوٚپُس رَٹھ سا یہِ چھُ میون سۄنہٕ حال، لَگاو تِجارتَس منٛز، اَکھ بَڑِ تَتھ نَفع تہِ تہٕ بیٚیہِ چھُنہٕ زکات دِنۍ تہِ مُشکِل کینٛہہ حظ. بِلکُل، أمِس چھُ 10 لَچھَن زکات دِنۍ حظ. بِلکُل، بیٚیہِ اَتھ بَنہِ آیندٕ کَرور حظ، أمِس چھِ کَرورَس زکات دِنۍ وۄنۍ، نہ نہ اَتھ چھُنہٕ وۄنۍ دِنۍ، یوٚتام أمِس آیندٕ ؤری چھِ وۄنۍ موٗجوٗد حظ. آز چھُ سوال، بِلکُل، آیندٕ ؤری چھِ أمِس 10 لَچھ اگر زکات، پَتہٕ لَگن یِم 10 لَچھ کاربارَس، نہ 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 أمِس چھُ سٲرسٕے کُلَس دِنۍ وۄنۍ، أمِس چھُ سٲرسٕے، یہِ کُس مولوی چھُ یِم فتوا لَگان، یہِ چھُ دیٖن حظ، یہِ چھُنہٕ زیادٕ مَسلہٕ کینٛہہ. اَسہِ اوس حضرت مُفتی، یِم ٹیکٕس چھِ حظ وٕچھِو، یُس ٹیکٕس چھُ حظ اَتھ چھُنہٕ کٕہٕنۍ پاے حظ. زکات چھُ وٕچھ، زکات کیاہ چھُ حظ، زکات چھُ لَگان غریٖبَس حظ، یُس محتاج آسہِ تٔمِس لَگہِ زکات، تُہۍ آو میٲنۍ کَتھ سَمجھ حظ. بیٚیہِ ییٚمہِ ساتہٕ بہٕ وَنہٕ ٹیکٕس وَسہِ حظ زکات بدل نہ کِنہٕ کِہینۍ نہٕ، ٹیکٕس ژَٹان حظ، بِلکُل، کیاہ یہِ وۄتھ حظ زکات پٮ۪ٹھ نہ کِنہٕ کِہینۍ نہٕ، اَتہِ یہِ وَننہٕ بہٕ دِمہٕ نہ أتھۍ جواب حظ. یعنی یِم مُلک ژَٹان چھِ ٹیکٕس حظ، پاکِستانَس منٛز ژَٹان، واریاہَن مُلکَن منٛز چھِ ژَٹان ٹیکٕس حظ، تِم دَپان أسۍ حظ ژَٹو بطورے زکات. چھُ گۄڈنٮ۪تھٕے ییٚمہِ ساتہٕ یہِ نیت چھِ ضروٗری حظ، تُہۍ آو سَمجھ حظ. نیتہِ وَرٲے اگر کٲنٛسہِ پونٛسہٕ دیُت کٲنٛسہِ، سۄ آیہِ نہٕ زکات وَسُن نَکھٕ، پَتہٕ اگر زکات دِتھ تٔمۍ، یعنی یہِ صدقہٕ کٔرِتھ نیت کَرٕنۍ زکات، أمِس یی نہٕ زکات مُجرٲے کینٛہہ، أمِس چھُ ضروٗری دِنہٕ وِزِ تٔمِس نیت کَرٕنۍ. دوٚیِم چیٖز یِم وۄنۍ بیٚنٛک اَسہِ ٹیکٕس چھُ ژَٹان حظ، گورمینٹ ٹیکٕس چھِ، تہٕ گۄڈنٮ۪تھ چھُ وٕچھُن کہِ یہِ زکات أسۍ دِمو یہِ گوٚژھ آسُن مُستحق حظ زکاتُک. تہٕ بہرحال یُس پڑوسی مُلکَس منٛز یِم تِم زکات ٲسۍ ژَٹان، تَتہِ ووٚن پانَے أکۍ فردَن، دوٚپُکھ أسۍ حظ ژٔٹ یِتھ پٲٹھۍ، أسۍ ٲسۍ ژَٹان، زکاتٕکۍ پونٛسہٕ کھے مےٚ 2.5 کَرور رۄپیہِ حظ، سۄ کَتھ اوس نَکھٕ وۄنۍ حظ. یِتھُے چھُ احتیاط أتھۍ منٛز کہِ پانَے دِیہِ، تُہۍ آو سَمجھ حظ. ہُتھ پٲٹھۍ وَسہِ نہٕ یہِ نَکھٕ، اگر پوٗرٕ بروسہٕ آسہِ کہِ یِم چھِ واقعی مُستحقن تام واتناوان یہِ سون یہِ ٹیکٕس حظ، تیٚلہِ وَسہِ زکات پٮ۪ٹھ نَکھٕ حظ. بِلکُل، غریٖبن پٮ۪ٹھ یِمے چھِ کھٮ۪وان اوٗرۍ حظ، یِمو چھِ چِڑان اَسہِ وارے، تہٕ نہ یہِ چھُنہٕ زکات پٮ۪ٹھ، اَتھ چھُ احتیاط یِہوے کہِ زکات دِی اِنسان تٔمِس یُس پاے آسہِ، نہ زکات منٛز چھِ تحقیٖق ضروٗری. تُہۍ بوٗزِو گۄڈنٮ۪تھ حظ، ییٚمِس اِنسانَس أسۍ زکات دِمو یہِ گژھِ پوٗرٕ تحقیٖقن آسُن کہِ واقعٕے چھُ یہِ، اگر نہٕ تحقیٖق وَرٲے کٲنٛسہِ دِژ پَتہٕ اوس سُہ مالدار، أمۍ سٕنٛز زکات اوس نہٕ نَکھٕ. بِلکُل آ، وۄنۍ اگر کٲنٛسہِ، بِلکُل بہٕ وَنہٕ یِہوے حظ، یِم منٛگن وٲلۍ چھِنہ آسان حظ، منٛگن وٲلۍ حظ، یِمن زکات دِنۍ چھَنہٕ جٲیِز کینٛہہ، یِمن چھُنہٕ کِہیٖنۍ صدقہٕ دیُن جٲیِزٕے حظ. اَوا سَمجھ حظ، بِلکُل، فتاوان منٛز چھُ لیٚکھِتھ یِم منٛگن وٲلۍ چھِ یِمن چھُنہٕ پونٛسہٕ دِنۍ جٲیِز. وجوٗہات کیاہ چھُ؟ اَمہِ سۭتۍ چھُ اِنسان سُنٛد پَتہٕ یہِ گژھان مزیٖد، یہِ کہِ لوگ نہ دیُن یِمو حظ، آیہِ وۄنۍ نٮ۪بر پٮ۪ٹھ حظ لوگُکھ دیُن حظ. زکات چھُ ضروٗری کہِ یُس مُستحق آسہِ تٔمِس تام زکات واتناوُن، اور گوٚژھ نہٕ زکات وول یُن. اگر وۄنۍ آو کانٛہہ پَتہٕ چھُ واقعٕے پاے کہِ یہِ چھُ واقعٕے مُستحق حظ، یعنی أسۍ چھِ بے شرم بنے مٕتۍ، أسۍ چھِنہٕ وۄنۍ یور گژھان ہیٚتھ، وۄنۍ چھُ پاے فلٲنی میون ہمساے، فلٲنی مدرس وول، یہِ چھُ واقعٕے مُستحق زکاتُک، یِم آیہِ مےٚ نِش، مےٚ چھُ باقٕے پاے کہِ ہُتھَن چھُ مدرس، یِمن چھُ طلبا اَتہِ پَران تہِ حظ، یِم آیہِ مےٚ نِش، یِمن ہٮ۪کو بِلا
کُنہِ یہِ ہسا یہِ تحقیٖق دِتھ حظ کیٛازِ یہِ چھِ پَیی برونٛٹھ کَنہِ چھُ مَدرَس وول اُہُنٛد سفیٖرا دِتھ یا غریٖب آو سانہِ ہَمس گامُک فَلٲنی گامُک یہِ آو غریٖب آو یہِ چھِ مےٚ پَیی کہِ یہِ چھُ واقعٕے مُستحق حظ تُلہوس تہٕ وۄنۍ آو کانٛہہ سُہ نَفر ییٚمۍ سٕنٛز نہٕ پَیی چھِ بِلکُل کینٛہہ تٔمِس اگر دِمہوس زکات منٛز دِمہوس نہٕ کیٛازِ زکات منٛز چھُ گۄڈنٮ۪تھ تحقیٖق یا چھِ تٔمِس گۄڈٕ تحقیٖق ضروٗری کَرٕنۍ کہِ یہِ چھا واقعٕے زکاتُک مُستحق کِنہٕ اگر تحقیٖق تٔمِس کَرو پَتہٕ ہٮ۪کو تٔمِس دِتھ اگر نہٕ تحقیٖق چھِ کینٛہہ پَتہٕ دِمو تٔمِس کینٛہہ زکات منٛز دِمہوس نہٕ کینٛہہ صدقہ دِمہوس حظ نوٲفِل صدقہٕ دِمہوس تۄہہِ آو سَمٕجھ حظ تہٕ تِمن کَرو احتِیاطٕے دِنَس حظ بِلکُل چلان حظ بِلکُل تہٕ یہِ چھُ کَرُن احتِیاط زکاتَس منٛز چھُ احتِیاط حظ بۄن پانٛژھ دہ مَسٲیل وَنہٕ بہٕ جلدی جلدی پَتہٕ یِم مَسٲیل تِم کَرو أسۍ یا پَتہٕ آ نیت کَرو نا تۄہہِ اعتکاف والیو اعتکاف وٲلۍ کَرن نیت گۄڈنٮ۪تھ اعتکاف وٲلۍ کَرن نیت گۄڈنٮ۪تھ اعتکاف صحیح یِمن چھُ بال وٕچھنا تی وَنان حظ بِلکُل وٕچھنا تی وَنان حظ یِمس تحقیٖق چھِ نہ نہ مسجد والنے لگی زٕ کَتھ حظ نیت کٔرِس اعتکاف وٲلۍ کٔر سُہ نیت اعتکاف وٲلۍ نیت چھِ کَرٕنۍ کہِ بہٕ چھُس خۄداے سٕنٛدِس گَرَس منٛز دَہَن دۄہَن ہٕنٛز سُنت اعتکافٕچ نیت کَران کیٛاہ کَرِ بہٕ چھُس خۄداے سٕنٛدِس گَرَس منٛز دَہَن دۄہَن ہٕنٛز سُنت اعتکافٕچ تہٕ گوٚو اعتکاف شروٗع حظ تہٕ بیٚیہِ چھُ زکاتٕکۍ تھوڑا بہت ضوٚر مَسلہٕ وَنہٕ بہٕ حظ یِمَن زکات چھِ دِنۍ حظ تہٕ تِمَن چھِ کَمہِ ساتہٕ گژھان یہِ حظ اگر کٲنٛسہِ قرض چھُ سُہ قرض ژَٹہِ گۄڈٕ پَتہٕ یہِ بَچَس مال تَتھ چھُس زکات دیُن اگر کٲنٛسہِ دیُتمُت چھُنہٕ پونٛسہٕ کٲنٛسہِ غریٖبَس چھُنہٕ کُنہِ ساتہٕ مَدَد کٔرمٕژ تَمہِ ساتہٕ چھَنہٕ زکاتٕچ نیت کٔرمٕژ وۄنۍ ییٚمہِ ساتہٕ أمِس زکات فرض گٔے وۄنۍ دوٚپُن نہ حظ وۄنۍ والہٕ بہٕ سُہ کَمہِ پٮ۪ٹھ نَکھٕ زکات پٮ۪ٹھ سُہ وَسہِ نہٕ زکات نَکھٕ سُہ گوٚو نفل صدقَس منٛز شٲمِل زکات وَسہِ نہٕ نَکھٕ سُہ ییٚمہِ ساتہٕ اِنسان دی تَمہِ ساتہٕ چھِ أمِس لٲزمَن زکاتٕچ نیت کَرٕنۍ یہِ پونٛسہٕ دِتھ چھَس نہٕ زکاتٕچ نیت کَرٕنۍ کینٛہہ دِنہٕ وِزِ چھِ أمِس وۄنۍ اگر کانٛہہ آسہِ کٲنٛسہِ ہٕنٛز بیٚنہِ چھِ کانٛہہ غریٖب حظ بوے ہیٚکہِ بیٚنہِ زکات بالینٛگ بیٚنہِ چاہے تٔمِس نِکاح کوٚرمُت چھا یا تُہۍ آو سَمٕجھ حظ تہٕ تَمہِ ساتہٕ چھِ أمِس نیت کَرٕنۍ زکاتٕچ البتہ ییٚمہِ ساتہٕ یہِ بیٚنہِ دی تَمہِ ساتہٕ کَرنہٕ یہِ زکات تٔمِس وَننہِ یہِ چھِ زکات حظ چھِنہ کٲنٛسہِ آسان مُستحق مثلاً کٲنٛسہِ چھُ کوٚرمُت بِچارِ تِم چھِ تنٛگ دَست تٔمِس چھِ بَچہِ تٔمِس چھِ ضروٗرت تٔمِس وَننہِ کہِ یہِ چھِ میٛانہِ طرفہٕ زکات حظ تٔمِس گژھِ نہ تٔمِس واتہِ تکلیٖف بِچارٮ۪س تٔمِس وَنہِ میٛانہِ طرفہٕ گوٚو یہِ ہدیہِ ژےٚ چھے ضوٚرَتھ تہٕ یہِ گوٚو میٛانہِ طرفہٕ تھاو یِم پونٛسہٕ ژےٚ تہِ اَنٛدرٕ کَرِ زکاتٕچ اَنٛدرٕ کَرُن نیت تٔمِس اگر نہٕ وَنہِ تہِ کینٛہہ تیٚلہِ تہِ گژھِ زکات نیٚچوٗ ہیٚکہِ نہٕ مٲلِس زکات دِتھ کینٛہہ مول ہیٚکہِ نہٕ تُہۍ آو سَمٕجھ حظ یعنی اصوٗل تہٕ فروٗع یِم ہیٚرِم چھُ نہ ہیٚکہِ مٲلِس دِنہٕ نہ بٔڑبابَس نہ نانہِ نہ اَوَ سَمٕجھ حظ ہیٚرمٮ۪ن ہیٚکہِ نہٕ یہِ زکات دِنۍ تہٕ نہ ہیٚکہِ نیٚچِس نہ پوتاس کٲنٛسہِ ہیٚکہِ نہٕ بۄن کُن دِتھ بیٚنہِ ہیٚکہِ دِتھ بٲیِس ہیٚکہِ اگر بوے محتاج چھُس تٔمِس ہیٚکہِ دِتھ خانٛدار ہیٚکہِ نہٕ خانٛدارنہِ دِتھ خانٛدارنہِ ہیٚکہِ نہٕ یِم چھِ یہِ خیال تھاوُن حظ تۄہہِ آو سَمٕجھ حظ تہٕ باقٕے یِم ہَمساے پڑوسی وغیرہ یِمن ہیٚکو زکات دِتھ مسجِد پاکَس لَگہِ نہٕ زکات زکات لَگہِ نہٕ مسجِد پاکَس کینٛہہ مسجِد پاکَس چھِ کانٛہہ کٲم کَرٕنۍ اَتھ لَگہِ نہٕ زکات کینٛہہ یا کانٛہہ رِفٲیی کٲم چھِ کَرٕنۍ کدٕل چھِ بَناوٕنۍ کانٛہہ چیٖز چھِ نَلکہٕ چھُ بَناوُن اَتھ لَگہِ نہٕ زکات غریٖبَن تِمن غریٖبَن لَگہِ یِمن پٮ۪ٹھ نہٕ زکاتٕے چھُ تُہۍ تھٲیِو شاٹَس منٛز یاد ییٚمِس نہٕ پونٛسہٕ چیٖز چھُ کینٛہہ ییٚمِس نہٕ سۄن چھُ کینٛہہ ییٚمِس نہٕ چٲنۍ چھِ کینٛہہ ییٚمِس نہٕ مالی تِجارت چھُ کینٛہہ ییٚمِس نہٕ نقٕد پونٛسہٕ چھُ کینٛہہ ییٚمِس نہٕ جمع شُدہ تِم اشیا چھِ کینٛہہ یِم بِلا ضوٚرَتھ چھِ مثلاً کٲنٛسہِ چھِ زٕ گاڑِ حظ غریٖبَس اَکھ گٲڑۍ چھَس لَگان ضوٚرَتھ پھیرنَس تھورنَس بیٛاکھ گٲڑۍ چھَس بِہِتھ أمِس ہٮ۪کو نہٕ زکات دِتھ کٲنٛسہِ چھِ زٕ موٹر سایکَل اَکھ چھُ چَلاوان بیٛاکھ چھُس بِہِتھ أمِس ہٮ۪کو نہٕ زکات دِتھ یا کٲنٛسہِ چھُ تیوٗتاہ مال گَرِ یُس بِلا ضوٚرَتھ پٮ۪تھ چھُ کُنہِ جِنسٕکۍ شکلہِ منٛز أمِس ہٮ۪کو نہٕ زکات دِتھ یعنی ییٚمِس اِنسانَس دُوَنٛزاہ ساسو بۄن بۄن مالیت آسہِ اور بیٚیہِ آسٮ۪س تِم چیٖز یِم بِلا ضروٗرت چھِس تِم تہِ چھِس نہٕ دُوَنٛزاہَن ساسَن تامَتھ واتان تِہِنٛز مالیت أمِس غریٖبَس ہٮ۪کو أسۍ زکات دِتھ حظ تۄہہِ آو سَمٕجھ حظ تٔمِس چھُ وَنُن ضروٗری تَمہِ ساتہٕ کیٛاہ چھِ میٛانہِ طرفہٕ زکات حظ تٔمِس دَپو رَٹھ میٛانہِ طرفہٕ تھایِم البتہ ییٚمہِ ساتہٕ مَدرَس والٮ۪ن دِمو مَدرَس والٮ۪ن وَنو یہِ چھو زکات کیٛازِ تِمَن چھِ واریاہ مَد آسان حظ تِمَن چھِ اِمدادُک مَد آسان صدقاتَن ہُنٛد مَد زکاتُک مَد تِمَن چھِ الگ الگ مسٲیِل آسان یِمَن حظ تۄہہِ آو سَمٕجھ حظ تِمَن چھُ وَنُن مَدرَس والٮ۪ن یہِ چھے میٛانہِ طرفہٕ زکات یہِ گوٚو اِمداد یہِ گوٚو صدقہٕ تِم لیکھن تَتھ تِمَن چھُ الگ الگ حِساب آسان پَتہٕ تَتھ تِمَن لَگہِ نہٕ تعمیٖرَس زکات کینٛہہ تِمَن لَگہِ نہٕ مُدَرِسَن یِم تِم اُستاد چھِ پَرناونہٕ یِوان تِمَن لَگہِ نہٕ زکات تِمَن چھِ اِمداد منٛز پٮ۪وان تِمَن دیُن تِمَن چھُ وَنُن تَمہِ ساتہٕ یہِ چھِ میٛانہِ طرفہٕ زکات یا یہِ چھُ یہِ کُس مَد چھُس بہٕ دِوان تِمَن چھُ وَنُن تَمہِ ساتہٕ حظ تہٕ بیٚیہِ چھِ کانٛہہ مَسلہٕ حظ زکاتُک چھِ کانٛہہ مَسلہٕ ییٚمِس اِنسانَس مالی تِجارت آسہِ تٔمِس مالی تِجارتَس تہِ چھِ زکات تہٕ بیٚیہِ چھُ دۄہ کَرُن ضروٗری مُقرر حظ تۄہہِ آسان رٮ۪تھ چھُنہٕ مُقرر کَرُن زکاتَس منٛز دۄہ چھُ کَرُن مُقرر کَمہِ دۄہ چھُ مےٚ زکات مثلاً اَکھ اِنسان بَنیو 20 رمضان بَنیو سُہ مالدار 52,000 رۄپیہِ آیَس آیندٕ 20 رمضان گٔے أمِس پٮ۪ٹھ زکات اَمہِ ساتہٕ یوٗتاہ مال أمِس نِش چھُ أتھۍسٕے مالَس چھِ أمِس زکات
رٮ۪تھ چھُنہٕ کَرُن مُقرر کیٚنٛہہ، دۄہ چھُ کَرُن حظ، پَتہٕ چھُ گڑبڑ گژھان حظ. اسلیے چھُ پرٛٮ۪تھ ؤریہِ زکات، ییٚمِس پٮ۪ٹھ فرض چھِ گژھان تٔمِس چھِ زکات لٲزمن دِنۍ. کانٛہہ اِنسان ہیٚکہِ پیشگی زکات تہِ دِتھ، یعنی آز چھُ کانٛہہ محتاج اِنسان، أمۍ مۄکلو پَنٕنۍ زکات دِتھ، یا أمِس چھِ مٔزیٖدٕے ضروٗرت تہِ، أمِس ہیٚکہِ مٔزیٖد زکات تہِ دِتھ، آیندٕ ؤری والہِ پَتہٕ یہِ نکھٕ. تہٕ آ بِلکُل بِلکُل. بیٚیہِ چھُ بیٛاکھ سوال گژھان، کٲنٛسہِ چھُ پونٛسہٕ آسان واریاہ زیادٕ، کٲنٛسہِ چھُ رۄپیَس 10 لَچھ 15 لَچھ 20 لَچھ، أمِس چھُ مُشکِل گژھان رۄپیَس 50 ساس 60 ساس زکات. یہِ کَرِ کٲم، یہِ آسہِ وِزِ وِزِ دِوان حظ، پرٛٮ۪تھ رٮ۪تہٕ آسہِ زکات دِوان، یا پرٛٮ۪تھ دۄہ آسہِ رۄپیہِ 10-15، مگر دِی تٔمۍ سُہ یُس واقعی مُستحق، تٔمِس آسہِ دِوان. پَتہٕ آسہِ حِساب کَران کہِ پوٗرٕ ؤرۍ یَس کوٗتاہ دیُت، رۄپیَس 20 ساس گژھِ تٔمۍ پوٗرٕ ؤرۍ یَس جمع، وٕنکیٚس چھِس 20 ساس 30 ساس دِنۍ، وٕنکیٚس گژھٮ۪س نہٕ مُشکِل. البتہ دِنۍ چھِ أمِس اِنسانَس، پَنُن مال تہٕ پَنُن اہل عیال بَچاوُن چھُ آفات نِش، أمِس چھُ ضروٗری زکات. حدیٖثَس منٛز چھُ یُس اِنسان پانٛژھ چیٖز رُکایہِ، خۄدا چھُ تِمن نِش پانٛژھ چیٖز رُکاوان، یُس اِنسان زکات رُکایہِ، خۄدا صٲب چھُ تِمن نِش بٲرِش رُکاوان حظ، مالٕچ حِفاظت رُکاوان. یُس اِنسان صدقہٕ رُکایہِ، خۄدا صٲب نِش رُکایہِ تِمن نِش آفیت، آفیت کَرِ نہٕ تِمن، یعنی بٮ۪مار گژھِ تِم کثرت سان. یُس اِنسان نٮ۪مازِ منٛز سُستی کَرِ، اللہ پاک تِمن نِش جنت نِش دوٗر تھاوان. یُس اِنسان حدیٖث پاکَس منٛز چھُ، یُس اِنسان دُعا رُکایہِ، دُعا کَرِ نہٕ، خۄدا صٲبن چھِ مقبوٗلیت رُکاوان، یعنی مقبوٗل چھِنہٕ تِمن بنان کران، تِہنٛدۍ اعمال چھِنہٕ قبوٗل کران کینٛہہ یُس اِنسان دُعا رُکایہِ. اِسلیے چھِ زکات ضروٗری، یہِ چھَنہٕ کانٛہہ چِٹ تہٕ کانٛہہ، اِنسان گژھِ سادت سمجھُن کہِ مےٚ چھُ خۄدا صٲب دِوان. تہٕ حدیٖثَس منٛز چھُ اکھ وقت واتہِ ییٚمہِ ساتہٕ اِنسان سۄنہٕ ٹھیلہٕ ہیٚتھ نیرِ حظ، پوٗرٕ سۄنہٕ ٹھیلہٕ ہیٚتھ نیرِ، دَپ بہٕ دِمہٕ ہا کٲنٛسہِ، بہٕ بٲگراوا کٲنٛسہِ، رَٹن وولُے آسہِ نہٕ کانٛہہ، صُبحن نیرِ شامن یی بیٚیہِ واپَس، اَتہِ آسہِ نہٕ کانٛہہ رَٹن وولُے، شامن اَنہِ بیٚیہِ یِتھٕے پٲٹھۍ واپَس. اور واریاہن مُلکن منٛز گوٚو یہِ حال، عربس منٛز اگر اکھ اِنسان نیرِ نہ زکات دِنہِ حظ کٲنٛسہِ، کَرورَن منٛز اگر نیرِ، دَپ بہٕ دِمہٕ ہا یہِ کَرور رۄپیہِ کٲنٛسہِ بطورِ زکات، تَتہِ چھُس نہٕ رَٹن وولُے کانٛہہ، سٲری چھِ مالدار حظ. حضرت اکھ مُفتی صٲب وَنان کہِ مےٚ اوس اَکہِ دۄہ زکات دِنۍ، بہٕ گوٚژھ ڈرٛیورَس، مےٚ اوس ہے مےٚ ہاو تہٕ کانٛہہ ما چھُ مُستحق ییٚتہِ، دوٚپُن یا چھِ سٲری کَمپٕلیکٕس وٲلۍ، ژٕ کٔمِس دِکھ، ییٚتہِ گوٚژھ رَٹی ژےٚ. دوٚپُن بہٕ گوٚژھ صُبحن شامَن آز بیٚیہِ واپَس تہٕ زکات ٲسٕم بیٚیہِ ووت یِتھ پٲٹھۍ. وۄنۍ چھُ تھوڑا ییٚتہِ چھِ یہِ تھوڑا یِمن کٔشیٖر منٛز، اس لیے گژھِ سادت سَمجھُن اِنسان کہِ وٕنکیٚس چھُ مےٚ رَٹن وول کانٛہہ حظ، پگاہ آسہِ موقعہٕ کہِ رَٹن وولُے آسہِ نہٕ کانٛہہ، اِنسان دَپہِ بہٕ دِمہٕ ہا تہٕ بیٚیہِ یہِ نہٕ کیٚنٛہہ 50 رۄپیہِ تہٕ 60 رۄپیہِ حظ، سۄنہٕ ٹھیلہٕ ہیٚتھ نیرِ، ٹھیلہٕ ہیٚتھ ٹھیلہٕ ہیٚتھ پَتہٕ آسہِ نہٕ. اس لیے چھُ وٕنکیٚس سادت کہِ کانٛہہ چھُ مدرسہٕ وٲلۍ چھِ رَٹان، غریٖب چھُ کانٛہہ.